گوٚو، یُس یِمن بیسٹ فرینڈن پانہٕ ؤنۍ 10 ؤرین محبت گژھان چھُ، سُہ چھُ یِمن بٲژن دۄن کٔژن تام دۄہن منٛز گژھان۔ کیازِ یہِ فرموو رۄبن، "وجعل بینکم مودة ورحمة"، کہِ اللہ تعالیٰ ہن ترٛٲونو تۄہہِ محبت تہٕ بیٚیہِ رحمت۔ سمجھ چھا یِوان؟ گوٚو، یعنی نکاحُک اکھ مقصد چھُنہ، نکاحس منٛز گژھِ یِمن دۄن بٲژن کیٛاہ آسُن پانہٕ ؤنۍ؟ ماے محبت۔ اور یِم گژھن ماے محبت بٲگراوٕنۍ۔ کِتھ پٲٹھۍ بٲگراوٕنۍ؟ یِم کرن تمہِ محبتُک اظہار۔ یِم کرن تمہِ محبتُک پننیو الفاظو سۭتۍ کرن اکھ أکِس اظہار اور پننہِ برتاو سۭتۍ۔ ہاں، بٲژ زٕ آسن اکھ أکِس سٕنٛدِ خٲطرٕ گفٹ انان، بٲژ زٕ آسن اکھ أکِس سٕنٛدِ خٲطرٕ، یعنی یُس یِمن پسند آسہِ کہِ یُس یِمن پتہ آسہِ کہِ میٲنِس بٲژس چھُ یہِ چیٖز خۄش گژھان۔ اگر خاندارس ونن کہِ چانہِ خاندارنہِ کُس، یعنی ڈِش چھےٚ خۄش گژھان، أمِس گژھِ پتہ آسٕنۍ۔ أمِس گژھِ نا پتہ آسٕنۍ، تیٚلے چھُ یہِ سَنَن وول۔ أمۍ سٕنٛدِ خاندارنہِ وَنان، چٲنِس خاندارَس کۄس ڈِش چھےٚ خۄش گژھان؟ أمِس گژھِ، چٲنِس خاندارَس کۄس عطر چھےٚ خۄش گژھان، کُس ڈیوڈرنٹ چھُس خۄش گژھان، کُس کلر چھُس خۄش گژھان، یِمن گژھِ یِم سٲری چیٖز پتہ۔ نتہٕ آسن یِم، یِم آسہِ نہٕ کٕہٕنۍ تہِ چیٖز ہیوٚچھمُت اکھ أکِس مُتعلِق۔ گوٚو، پتہٕ گژھن یِم اکھ أکۍ سٕنٛدٮ۪ن یِمن پسنٛدن ہُنٛد خیال۔ تیٚلے گژھِ نا پانہٕ ؤنۍ محبت۔ یُس یہِ دوٚیِم حق چھُ، یِم دۄنوَے بٲژ گژھن اکھ أکِس سۭتۍ محبت ورتاوٕنۍ۔ خاندار سٕنٛدۍ چھِ خاندارنہِ پٮ۪ٹھ ستھ حقوٗق۔ کٔژ؟ ستھ۔ گۄڈٕنیُک چھُ تَتھ منٛز طاعة الزوج، شوہر سُنٛد مانُن۔ اگر خاندار کانٛہہ حُکُم دِیَس، سُہ کیٛاہ چھُس؟ مانُن، مگر تَتھ منٛز گٔژھٕس نہٕ شریعتٕچ نافرمٲنی آسٕنۍ گژھان کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ اگر أمِس شوہر کانٛہہ تہِ، اگر کٲنٛسہِ خاندارنہِ وَنہِ شوہر کہِ تَلے تۄہہِ روزِ ییٚتٮ۪ن کھڑا پیٖنتِس کھنٛڈَس، مثال سمجھاونہٕ خٲطرٕ، اَتھ منٛز چھےٚ شریعتٕچ نافرمٲنی گژھان؟ نہ، أمِس پَزِ روزُن۔ کیٛازِ روزِ؟ أمِس دِیہِ اللہ تعالیٰ اَتھ اجر۔ أمِس چھُ یہِ جنتس منٛز گژھنُک باعث۔ یہِ نہٕ کینٛہہ کہِ اگر خاندار أمِس تکلیٖف یژھِ واتناوُن اَمہِ ذٔریعہٕ، تٔمِس کرِ الگ پرٛژھٕ گٲر اللہ تعالیٰ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ، گۄڈٕنیُک چھُ أمِس کیٛاہ؟ شوہر سٕنٛز اطاعت کرٕنۍ۔ مگر شریعتٕچ گژھٮ۪س نہٕ نافرمٲنی آسٕنۍ گژھان۔ شوہر زن وَنہِ أمِس، میک اپ کر اور بے پردٕ نیر کمن نِش؟ غیر محرمن نِش۔ مانہِ سُہ؟ نہ، اَتٮ۪ن چھُنہٕ مانُن کینٛہہ۔ خاندارس زن وَنہِ خاندارنہِ کہِ آز لاگ ژٕ فلٲنۍ فراک یزار یُس ژےٚ خاندر گۄڈٕنِکٮ۪ن 7 دۄہن منٛز اوسُے لٲگِتھ، بہٕ وٕچھِ ہا، مےٚ گژھن بیٚیہِ تِم یادٕ تازٕ۔ اتھ منٛز چھا نافرمٲنی رۄبہٕ سٕنٛز؟ نہ، أمِس پزِ یہِ مانُن۔ أمِس دِیہِ اللہ تعالیٰ اتھ ماننس کیٛاہ؟ اجر۔ یِتھ پٲٹھۍ دفترس منٛز باس آسان چھُ، تٔمۍ سُنٛد چھُنہ ماننہٕ یِوان، اگر نہٕ تٔمِس کٕہٕنۍ مانہِ، دفتر پکہِ اصل پٲٹھۍ؟ کمپنی چھُ آسان CEO، تٔمۍ سُنٛد اگر نہٕ کٕہٕنۍ مانن تِم مُلٲزِم، سُہ پکہِ کمپنی گژھِ برونٛٹھ برونٛٹھ کِنہٕ پتھ پتھ؟ گوٚو اس لیے چھِ یہِ کتھ، یِتھے پٲٹھۍ گرٕ ییٚلہِ عقدِ نکاح ییٚلہِ گژھان چھُ، فیملی ییٚلہِ وجوٗدس منٛز آسان چھِ، اسلٲمی فیملی سسٹمس منٛز چھُ گرٕچ باگ دور کٔمِس اَتھِ آمٕژ دِنہٕ؟ مردس اَتھِ۔ تۄہہِ سمجھ یِوان؟ گوٚو گۄڈٕنیُک حق کیٛاہ چھُس خاندار سُنٛد؟ أمِس سٕنٛز اطاعت کرٕنۍ، مگر شریعتس گٔژھٕس نہٕ نافرمٲنی گژھٕنۍ۔ اور شیٚیِم، سُہ گوٚو یہِ کرِ خاندار سٕنٛدِس مالس حفاظت اور یہِ آسہِ نہٕ فضوٗل خرچی کران۔ چھُنہ خاندار سٕنٛدِس گرس منٛز أمِس، ہاں، یہِ آسہِ نہٕ فضوٗل خرچی کران کینٛہہ، پیالہٕ آسہِ نہٕ ژھٕنان یہِ پھٕٹرٲوِتھ دۄہے دۄہے۔ آوا سمجھ؟ یا یِتھے پٲٹھۍ دروازن آسہِ ٹاس کڑان، شیٖشہٕ آسہِ پھٕٹراوان، صابن آسہِ زیادٕ خرٕچ کران، چھُنہ؟ دۄہس منٛز چھُنہ آسان اَڑٮ۪ن عادت، دۄہس منٛز 60 لٹہِ اَتھٕ پھٕٹراوٕنۍ، ہاں، باقٕے تیوٗتاہ چھُنہٕ کرُن۔ فضوٗل خرچی چھَنہٕ کَرٕنۍ کِہیٖنۍ تہِ۔ خاندار سٕنٛدِس مالَس چھُ، یہِ گژھِ کِفایت شعار گژھُن۔ آوا سمجھ تۄہہِ؟ زُہد زاہدہ گژھِ یہِ آسٕنۍ، زُہد اختیار کرن وٲلۍ چھِ۔ تۄہہِ سمجھ یِوان؟ گوٚو، مثال کے طور پر، اَسہِ چھُنہ اَکھ اِشوٗ گوٚمُت سُہ۔ مثال کے طور پر، أسۍ چھِ وَنان پیالہٕ سیٹَس منٛز کٔژ پیالہٕ چھِ؟ شےٚ چھِنہ آسان؟ اگر وۄنۍ تَتھ اَکھ پھٕٹان چھُ، مۄکلیو پیالہٕ سیٹٕے خراب۔ وۄنۍ ہٮ۪کو نہٕ یہِ نِتھ پٔژھِس نِش۔ ترٛوو نہ اَسہِ کٔمۍ تام ذہنَس منٛز، یِموٕے کمپنی والیو آسہِ ترٛوومُت، تیٚلے وۄتھان نہ یِمَن پیالہٕ۔ اور بیٚیہِ اگر پٔژھۍ 30 آسَن آمٕتۍ، پیالہٕ گژھن اَکے قٕسمٕکۍ آسٕنۍ، شیٖٹ گژھِ اَکے قٕسمُک آسُن۔ چھُنہ ٹھیٖک؟ برونٛٹھ اوسمُت چھُنہٕ یہِ چیٖز، تِم ٲسۍ سیوٚد سادٕ زندگی گُزاران۔ ییٚلہِ خانٛدر آسہِ ہا، تِم ٲسۍ اَنان ہمساین ہٕنٛدۍ تٔکیہِ اور باقٕے لینٛف مٹرس اور پکناوان۔ أسۍ چھِ کیٛاہ کران؟ أسۍ چھِ تھاوان 80 80 لینٛف مٹرس بنٲوِتھ۔ کَمہِ خٲطرٕ؟ ہے، خٲر شر چھُ آسان۔ یعنی ہر کانٛہہ ہیٚکہِ پنُن کیٛاہ ترٛٲوِتھ۔ نہ، نہ، چھُنہ آز آسان یِم سایبان وٲلۍ، تِمن کیٛاہ وَنان؟ ہاں؟ آ، ٹٮ۪نٛٹ دُکان ہیٚکہِ ہر کانٛہہ ترٛٲوِتھ، تیوٗتاہ بِستر چھُ اَسہِ گرن منٛز آسان۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلم فرموو، اکھ بِستر گوٚو پانس خٲطرٕ، بیٛاکھ گوٚو مہمانس خٲطرٕ اور بیٛاکھ گوٚو شیطانس خٲطرٕ۔ تمام تعریفات اللہ تعالیٰ ہس کُن، یُس وحدہ لا شریک چھُ، ییٚمِس نہٕ رۄب آسنس منٛز اور معبوٗدِ حقیٖقی آسنس منٛز اور ناون تہٕ صفاتن منٛز کانٛہہ تہِ شریٖک چھُ، یُس تنہِ تنہا ییٚمہِ کائناتُک خالق، مالک اور مدبر چھُ، تدبیٖر کرن وول چھُ، رزق دِنہٕ وول چھُ، اور یِتھ پٲٹھۍ سُہ یہِ کائنات بناونس منٛز کُن چھُ، تِتھے پٲٹھۍ چھُ اَسہِ سُہ عبادتس منٛز تہِ کُن زانُن۔ تمام قٕسمٕچہِ عبادت چھِ صرف تٔمِس واحد اللہ تعالیٰ سٕنٛدِ خٲطرٕ کرنہِ۔ اور درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ، یِمو پتہٕ بیٚیہِ کانٛہہ نبی تہٕ رسول یی نہٕ مبعوث کرنہٕ۔ اور اگر اسہِ پنُن پان کامیاب بناوُن چھُ حقیٖقی معناہن منٛز، تیٚلہِ چھُ اسہِ سُے طریٖقہٕ فالو کرُن یُس ہیٚچھناونہٕ خٲطرٕ آیہِ مبعوث کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس یہِ نکاح چھُ، نکاح چھُ زندگی ہُنٛد اکھ اہم حصہٕ۔ نکاح چھُ سانہِ زندگی ہُنٛد اہم حصہٕ، کیازِ اکثر زندگی یۄس چھِ، زندگی ہُنٛد اکثر حصہٕ سُہ چھِ أسۍ نکاح واجیٚنۍ زندگی گُزاران۔ تہٕ انشاء اللہ تعالیٰ یُس یہِ نکاحٕچ مجلس چھےٚ، یِم یتھ منٛز بہٕ چیٖز بیان کرٕ، یِم آسن تۄہہِ بوٗزمٕتۍ تہِ، لیکن ییٚتٮ۪ن گژھِ یاد دہٲنی اسہِ۔ وذکر فإن الذکریٰ تنفع المؤمنین۔ یاد دہٲنی کٔرِو، نصیحت کٔرِو، کیازِ نصیحت کرُن چھُ مومنن فٲیدٕ واتناوان۔ کیازِ وٕچھِو وۄنۍ ییٚتٮ۪ن چھِ نکاحٕچ مجلس یۄس آسان چھِ، اتھ منٛز چھِ یِوان تِمے چیٖز بیان کرنہٕ۔ یُس یہِ ناکح آسہِ، أمِس گژھِ یاد دہٲنی کہِ مےٚ کمن کمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ اور یِمن نکاح کٔرِتھ آسہِ، تِمن تہِ گژھِ یاد دہٲنی کہِ اَسہِ کم کم چیٖز چھِ مٔشِتھ گٔمٕتۍ۔ اور یِمن نکاح کرنے آسہِ، تِم تہِ تھاوَن وٕچھِتھ کہِ یہِ چھُنہٕ کھیل تماشہٕ کِہیٖنۍ تہِ۔ اَتھ منٛز چھُ فٲیدٕ۔ تہٕ انشاء اللہ، یعنی تِم أسۍ کرو تَتھ متعلق بیان، لیکن ٹایم اوس نا اَسہِ تھوٚومُت، ہاں، 11 اوس غالباً تھوٚومُت، پَتہٕ وَنے یِمَن 11:30، لیکن تَمہِ پَتہٕ تہِ گوٚو لیٹ، تَمہِ خٲطرٕ چھُس بہٕ تۄہہِ منٛگان سارنٕے معٲفی۔ چھُنہ ٹایم چھُ کانٛہہ چیٖز آسان، ییٚلہِ مےٚ کھسہِ شرارت، اگر تُہۍ کٔرِو ژیر، اس لیے تۄہہِ تہِ گژھِوٕ شرارت کھسُن اگر مےٚ ژیر گژھِ۔ بہٕ اوسُس والد صٲب ڈاکٹرس، تَتہِ چھُنہ پَتہٕ کانٛہہ پیشنٹ چھُ زیادٕ ٹایم کھٮ۪وان، تَمہِ موٗجوٗب لوٚگ تَتہِ ٹایم۔ أسۍ ٲسۍ ہُتہِ باغ مہتاب پٮ۪ٹھ، تَتہِ چھُ پَتہٕ پَتہٕ نٔٹۍ پوٗرِس نِش چھُ آسان کیٛاہ جام آسان وُلٹہٕ۔ تہٕ آز اوس نہٕ تیوٗتاہ کینٛہہ، تہٕ بہرحال یہِ چھُنہٕ کانٛہہ عُذر کینٛہہ، تہٕ کُنہِ ساتہٕ چھُ کانٛہہ ایمرجنسی مسلہٕ پٮ۪وان۔ تہٕ انشاء اللہ تعالیٰ یُس یَتھ مختصر خطبس منٛز أسۍ ذِکِر کرو، أسۍ کرو حقوٗقن متعلق ذِکِر۔ یُتھُے نکاح یِم کران چھِ، عقدِ نکاح گژھان چھُ، یُتھُے ایجاب قبوٗل گژھِ، یِم کیٛاہ بنن پانہٕ ؤنۍ؟ بٲژ بنن نا یِم۔ اور اَمہِ پتہٕ چھِ یِمن یُس تہِ کانٛہہ عقد آسان چھُ، تَتھ منٛز چھِ حقوٗق لازم گژھان۔ خاندار سٕنٛدۍ تہِ چھِ حقوٗق اور خاندارنہِ ہٕنٛدۍ تہِ چھِ حقوٗق۔ یِم خاندارنہِ ہٕنٛدۍ حقوٗق چھِ، تِم چھِ خاندار سٕنٛز ذِمہٕ دٲری۔ اور یِم خاندار سٕنٛدۍ حقوٗق چھِ، تِم چھِ خاندارنہِ ہٕنٛز ذِمہٕ دٲری، چھِنہ؟ یِم أکۍ سٕنٛدۍ حقوٗق آسان چھِ، تِم چھِ بیٚیہِ سٕنٛز کیٛاہ آسان؟ ذِمہٕ دٲری۔ چھا ٹھیٖک؟ أسۍ کرو تِمنٕے حقوٗقن متعلق کتھ۔ اور أسۍ کرو ترٛٮ۪ن حصن منٛز تِمن حقوٗقن متعلق کتھ۔ گۄڈٕنیتھ کرو أسۍ تِمن حقوٗقن ہٕنٛز کتھ یِم مشترک چھِ۔ مشترک مطلب گوٚو تِم چھِ خاندارس تہِ اور تِم چھِ خاندارنہِ تہِ۔ چھا ٹھیٖک؟ اور دوٚیِم کرو تِمن حقوٗقن متعلق کتھ یِم خاندار سٕنٛدۍ حق چھِ۔ یعنی یِم خاندار سٕنٛدۍ حق چھِ کٔمِس؟ خاندارنہِ۔ تِم چھِ خاندارنہِ ذِمہٕ دٲری۔ اور ترٛیٚیِم کرو أسۍ تِمن حقوٗقن ہٕنٛز کتھ یِم کٔمۍ سٕنٛز حق چھِ؟ خاندارنہِ ہٕنٛدۍ حق چھِ۔ اور تِم چھِ خاندارس ذِمہٕ دٲری۔ تۄہہِ چھا سمجھ یِوان؟ یِمنٕے ترٛٮ۪ن حصن منٛز کرو، حصن تحت کرو أسۍ یتھ موضوعس متعلق کتھ۔ مشترک حقوٗق، خاندار سٕنٛدۍ حقوٗق اور خاندارنہِ ہٕنٛدۍ حقوٗق۔ گۄڈٕنیتھ وٕچھو أسۍ کم حقوٗق مشترک، یعنی یِم دۄنوٕنی بٲژن ہٕنٛدۍ حق چھِ۔ یِم دۄنوٕنی بٲژن ہٕنٛدۍ حق چھِ اور تِم چھِ ٲٹھ حق۔ کٔژ؟ ٲٹھ۔ ٲٹھ حق چھِ تِم، یعنی اَمہِ کھۄتہٕ، یہِ مےٚ ییٚتٮ۪ن لیکھِتھ تھوٚومُت چھُ، اَمہِ کھۄتہٕ زیادٕ تہِ ہٮ۪کن ٲسِتھ۔ اگر تۄہہِ باسیو اَمہِ بیٚیہِ تہِ چھُ کانٛہہ حق، تُہۍ ہیٚکِو سُہ ؤنِتھ، سُہ کَرو اضافہٕ۔ لیکن یُس مےٚ ییٚتٮ۪ن لیکھِتھ تھوٚومُت چھُ، تِم چھِ کٔژ حق یِوان؟ ٲٹھ حق، یِم مشترک چھِ، یعنی یِم دۄنوٕنی بٲژن چھِ۔ خاندارس چھِ تِم خاندارنہِ ہٕنٛدۍ اور خاندارنہِ چھِ تِم کٔمۍ سٕنٛدۍ؟ خاندار سٕنٛدۍ۔ تِم چھِ ٲٹھ حق۔ گۄڈٕ کرو أسۍ تِمنٕے متعلق، گۄڈٕ مۄکلاووکھ أسۍ یِم ٲٹھ حق، ہاں؟ گۄڈٕنیُک حق چھُ، سُہ گوٚو عدم افشاء السر۔ یِم یِمن دۄن بٲژن درمیان راز آسان چھِ، یِم گژھن نہٕ تِم فاش کرٕنۍ، یِم گژھن نہٕ تِم پھٔہلاوٕنۍ کِہیٖنۍ تہِ۔ کیازِ رۄبن فرموو، "ہن لباس لکم و انتم لباس لہن"۔ یِم چھِ تُہُنٛد لباس اور تُہۍ چھِو یِہُنٛد لباس۔ اور لباس چھُ أکِس اِنسانَس کیٛاہ کران؟ لباس چھُ پردٕ کران، چھُپاوان أمۍ سٕنٛدۍ عٲب۔ لباس چھُنہٕ ظٲہِر کران عٲب کِہیٖنۍ۔ ما چھُ کران؟ لباس کیٛازِ چھِ أسۍ لاگان؟ تاکہِ سٲنۍ عٲب، سون جسم چھُپہِ۔ اور یِم بٲژ زٕ چھِ، یُتھُے یِمن نکاح کران چھِ، یِمن چھِ اکھ أکِس متعلق تِم چیٖز پتہ لگان، یِم نہٕ باقین تہِ پتہ چھِ آسان، یِم نہٕ یِہنٛدٮ۪ن گرِکٮ۪ن تہِ پتہ چھِ آسان کِہیٖنۍ، یِم نہٕ أمِس کورِ ہٕنٛدِس یا لڑکہٕ سٕنٛدِس مٲلِس ماجہِ اور بیٚنہِ باین تہِ پتہ چھِ آسان۔ سمجھ چھا یِوان؟ گوٚو، یِم چھِنہ راز، یِمن چھِ کرٕنۍ حفاظت۔ یا کُنہِ ساتہٕ چھِ بٲژن دۄن پانہٕ ؤنۍ تِژھ کانٛہہ کتھ گژھان، تیُتھ کانٛہہ کلام گژھان، یُس راز چھُ آسان، یتھ أمِس حفاظت پزِ کرٕنۍ، سُہ چھُنہٕ باقین ونُن۔ سوائے اگر أمِس منٛز کانٛہہ تیُتھ کانٛہہ یہِ آسہِ، ڈِفیکٹ آسہِ، ییٚمہِ سۭتۍ نکاحس پٮ۪ٹھ اثر پیٚیہِ، یا أمِس کانٛہہ بُرٕ عادت آسہِ، چاہے دۄیو بٲژو منٛز کٲنٛسہِ، ہاں، چرس اور باقٕے باقٕے ڈرگس اور باقٕے قٕسم آسان أمِس، تیٚلہِ کیٛاہ چھُ أمِس کرُن؟ تیٚلہِ چھُ أمِس وَنُن تِمن، یِم أمِس نصیحت کرن۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو، نتہٕ چھِ رازن حفاظت کرٕنۍ، اور خاص طور پر تِمن رازن، یِم بشری تقاضہٕ پوٗرٕ کرنس سۭتۍ تعلق تھاوان چھِ۔ کیٛازِ نکاحکیو مقاصدو منٛز چھُ اکھ مقصد کہِ یۄس اَسہِ یہِ رۄبن یہِ شہوت تھٲومٕژ چھےٚ، سۄ کرو أسۍ پوٗرٕ۔ وۄنۍ یُتھُے یِم پننِس بٲژس نِش گژھن، اکھ أکِس قریٖب گژھان۔ پتہٕ کیٛاہ چھُ أزیُک بے حیٲیی ہُنٛد ماحول چھُ، یہِ چھُ ونان یِم سٲری راز پننٮ۪ن دوستن اور پننٮ۪ن وٮ۪سن ونان پوٚتُس۔ اتھ چھِ لعنت، یہِ چھِ لعنتی کٲم۔ یہِ چھُنہٕ صحیح، یہِ چھُ گۄناہ کبیٖرہ، بڑیو گۄناہو منٛزٕ، یُس پننہِ یِم بشری تقاضہٕ سۭتۍ تعلق تھاوان چھِ راز، یا سُہ باقین ونان۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو اتھ دِژ مثال رسول اللہ صلی اللہ علیہ وسلمو تِتھ پٲٹھۍ، زن تہِ کانٛہہ شخص، یعنی اکھ شخص اگر پننِس بٲژس نِش گوٚو، پتہٕ پھٔہلٲو تٔمۍ، زن تہِ جانورو دۄیو سڑکہِ پٮ۪ٹھ کیٛاہ کوٚر؟ یعنی مباشرت کٔر اور لُکھ ٲسۍ تِمن وٕچھان۔ یِہٕنٛز بٲژ چھِ یِہوٚے۔ اللہ تعالیٰ دِیِن اَمہِ نِش نجات۔ گوٚو گۄڈٕنیُک حق چھُ یِمن دۄنوٕنی بٲژن اکھ أکۍ سُنٛد، سُہ کیٛاہ چھُ؟ یِم گژھن رازن حفاظت۔ چھا ٹھیٖک مسلہٕ؟ گوٚو گۄڈٕنیُک حق۔ دوٚیِم حق چھُ یِمن دۄنوٕنی بٲژن اکھ أکۍ سُنٛد، یِم گژھن کیٛاہ؟ محبت ورتاوٕنۍ اکھ أکِس سۭتۍ۔ محبت گژھن یِم ورتاوٕنۍ اکھ أکِس سۭتۍ۔ یہِ چھُ دوٚیِم حق یِمن دۄنوٕنی بٲژن۔ چھُنہ سیوٚدُے کَتھا؟ رۄبن فرموو، "وجعل بینکم مودة ورحمة"۔ اللہ تعالیٰ ہن ترٛووُ تۄہہِ درمیان محبت تہٕ بیٚیہِ کیٛاہ ترٛوونو؟ رحمت۔ چھُنہ یُتھُے نکاح گژھان چھُ، کٔژ تام دۄہ چھِ گژھان، یِمن بٲژن چھُ تیوٗتاہ محبت گژھان، یوٗتاہ نہٕ دۄن دوستن وٲنٛسہِ وادن تہِ گژھان چھُ کِہیٖنۍ۔ اگر مثال کے طور پر یہِ لڑکہٕ چھُ، ژےٚ کیٛاہ چھُے ناو؟ زید، ہا؟ چھُنہ زید أمِس ناو؟ یہِ ژٕ کَتھ کلاسَس چھُکھ پَران؟ ناینتھس۔ مثال، یہِ گژھِ نٔوِس سکوٗلَس منٛز، وُنہِ چھُ أمِس گۄڈٕنیُکُے دۄہ۔ أمِس وَنَن اورٕ یِتھ گَرِکۍ، "ژےٚ کُس چھُے بیسٹ فرٛٮ۪نٛڈ تَتہِ؟" یہِ ما ہیٚکہِ ؤنِتھ گۄڈٕنیُک دۄہ۔ بیسٹ فرٛٮ۪نٛڈ کَر چھُ بَنان؟ ییٚلہِ اَکھ زِندگی دِوان چھُ۔ سکوٗلَس منٛز تہِ یِکوَٹَے، کالجَس منٛز تہِ یِکوَٹَے، پارٹی کَرنہِ تہِ یِکوَٹَے، چھُنہ؟ پَتہٕ وَنان چھُ، یہِ ہسا چھُ کیٛاہ؟ غمَس منٛز تہِ أمِس سۭتۍ آسان، یہِ چھُ وَنان، "یہِ چھُ مےٚ بیسٹ فرٛٮ۪نٛڈ۔" گوٚو، یُس یِمن بیسٹ فرٛٮ۪نٛڈن پانہٕ ؤنۍ 10 ؤرین محبت گژھان چھُ، سُہ چھُ یِمن بٲژن دۄن کٔژَن تام دۄہن منٛز گژھان۔ کیٛازِ یہِ فرموو رۄبن، "وجعل بینکم مودة ورحمة"، کہِ اللہ تعالیٰ ہن ترٛٲونو تۄہہِ محبت تہٕ بیٚیہِ رحمت۔ سمجھ چھا یِوان؟ گوٚو نکاحُک، یعنی نکاحُک اکھ مقصد چھُنہ، نکاحس منٛز گژھِ یِمن دۄن بٲژن کیٛاہ آسُن پانہٕ ؤنۍ؟ ماے محبت۔ اور یِم گژھن ماے محبت بٲگراوٕنۍ۔ کِتھ پٲٹھۍ بٲگراوٕنۍ؟ یِم کرن تمہِ محبتُک اظہار۔ یِم کرن تمہِ محبتُک پننیو الفاظو سۭتۍ کرن اکھ أکِس اظہار اور پننہِ برتاو سۭتۍ، ہا، بٲژ زٕ آسن اکھ أکِس سٕنٛدِ خٲطرٕ گفٹ انان، بٲژ زٕ آسن اکھ أکِس سٕنٛدِ خٲطرٕ، یعنی یُس یِمن پسند آسہِ کہِ یُس یِمن پتہ آسہِ کہِ میٲنِس بٲژس چھُ یہِ چیٖز خۄش گژھان۔ اگر خاندارس ونن کہِ چانہِ خاندارنہِ کُس، یعنی ڈِش چھےٚ خۄش گژھان، أمِس گژھِ پتہ آسٕنۍ۔ أمِس گژھِ نا پتہ آسٕنۍ، تیٚلے چھُ یہِ سَنَن وول۔ أمۍ سٕنٛدِ خاندارنہِ وَنان، چٲنِس خاندارَس کۄس ڈِش چھےٚ خۄش گژھان؟ أمِس گژھِ، چٲنِس خاندارَس کۄس عطر چھےٚ خۄش گژھان، کُس ڈیوڈرنٹ چھُس خۄش گژھان، کُس کَلَر چھُس خۄش گژھان، یِمَن گژھِ یِم سٲری چیٖز پتہ۔ نَتہٕ آسَن یِم، یِم آسہِ نہٕ کٕہٕنۍ تہِ چیٖز ہیوٚچھمُت اَکھ أکِس مُتعلِق۔ گوٚو پَتہٕ گژھن یِم اَکھ أکۍ سٕنٛدٮ۪ن یِمَن پَسنٛدَن ہُنٛد خیال۔ تیٚلے گژھِ نا پانہٕ ؤنۍ محبت۔ گوٚو یہِ دوٚیِم حق چھُ، یِم دۄنوَے بٲژ گژھن اَکھ أکِس سۭتۍ محبت ورتاوٕنۍ۔ چھا ٹھیٖک؟ یہِ کٔمۍ سُنٛد حق چھُ؟ دۄنوٕنی ہُنٛد۔ ترٛیٚیِم حق چھُ، سُہ گوٚو یِم گژھن خوشین تہٕ غمن منٛز اکھ أکِس شریٖک بنٕنۍ۔ کیٛازِ زندگی منٛز چھِ خوشی تہِ یِوان، غم تہِ یِوان، چھِنہ؟ اتھ منٛز چھُ شریٖک گژھُن۔ چھُنہ؟ اگر خوشی آسہِ، خوشی منٛز ییٚلہِ بیٛاکھ نفر شریٖک بناوون، امہِ سۭتۍ چھِ خوشی لگان زیادَے مَزٕ۔ اور اگر غمس منٛز بیٛاکھ نفر شریٖک بنہِ، امہِ سۭتۍ کیٛاہ چھُ؟ غم گژھان کم، چھُنہ؟ گوٚو یِم گژھن خوشین تہٕ غمن منٛز اکھ أکِس کیٛاہ بنٕنۍ؟ شریٖک بنٕنۍ۔ یِم گژھن نہٕ خۄد غرض اتھ معاملس منٛز آسٕنۍ کِہیٖنۍ۔ اگر خاندارس کانٛہہ مسلہٕ چھُ، خاندارِنۍ گژھِ تٔمِس ہمت دِنۍ۔ آو سمجھ؟ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ گۄڈٕنِچ وحی گٔے نا نازل غارِ حِراہس منٛز، تِم آیہِ پوٚتُس خوف زدہ حالتس منٛز خدیجہ رضی اللہ عنہس نِش۔ تِمو ووٚن کہِ مےٚ چھُ باسان کہِ بہٕ ما گژھٕ ہلاک۔ رسول اللہ، یعنی خدیجہ رضی اللہ عنہن کیٛاہ کوٚر عرض؟ ووٚنُن کہِ اللہ تعالیٰ سُنٛد قسم، تۄہہِ ترٛایو نہٕ زٕہٕنۍ تہِ اللہ تعالیٰ مدتہٕ روٚستُے۔ تُہۍ حظ چھِو یِتھ پٲٹھۍ نیک نیک کامہِ کران۔ یعنی نبوت برونٛٹھ تہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم رٕژ رٕژ کامہِ کران۔ گوٚو حوصلہٕ کٔمۍ دیُت؟ خاندارنہِ۔ گوٚو خاندارنہِ گژھِ خاندارس حوصلہٕ دیُن۔ اور خاندارنہِ اگر کانٛہہ پرابلم آسہِ، خاندارنہِ اگر کانٛہہ تکلیف آسہِ، خاندار گژھِ تٔمِس تتھ منٛز کیٛاہ؟ یعنی مدد کرُن، تتھ منٛز شریٖک تٔمِس گژھُن، تٔمِس گژھِ تتھ تکلیفس منٛز کمی۔ نتہٕ آسان یِم دۄنوَے بٲژ خۄد غرض۔ خاندارنہِ آسہِ ونان، میٲنۍ زڑ چھِ نیران، ہا، مےٚ چھِ پننہِ رۄپیہِ 10 بنان، مےٚ کیٛاہ أمۍ سٕنٛدٮ۪ن غمن تہٕ پریشٲنین سۭتۍ؟ خاندار آسہِ ونان، ادٕ مےٚ چھِ یہِ بتہٕ وتہٕ کھٮ۪ن وٮ۪ن تیار گژھان، مےٚ کیٛاہ باقیس سۭتۍ؟ گوٚو تہِ گژھِ نہٕ مسلہٕ آسُن، بلکہِ یِمن گژھِ کیٛاہ آسُن؟ یِم گژھن خوشین تہٕ غمن منٛز اکھ أکِس کیٛاہ گژھٕنۍ؟ شریٖک گژھٕنۍ۔ چھا ٹھیٖک؟ یہِ چھےٚ نِندٕر کھٲلۍزیو نہٕ کینٛہہ۔ نِندٕر چھِ کھسان کَمہِ پَتہٕ؟ بَتہٕ پَتہٕ۔ وۄنۍ ما چھُو تۄہہِ بَتہٕ کھیوٚمُت؟ ما چھُ کھیوٚمُت؟ اِنشاء اللہ۔ یعنی ہُشار روٗزِو۔ گوٚو کٔژِم حق چھُ یہِ؟ ترٛیٚیِم حق۔ ژوٗرِم حق گوٚو التزین۔ تزین گوٚو یِم گژھن اکھ أکۍ سٕنٛدِ خٲطرٕ میک اپ کَرٕنۍ، سجاوٕنۍ پَنُن پان۔ یِم ترٛٲے مےٚ ساتہٕ نظر، مےٚ کُن ووٚن مےٚ میک اپ۔ چھُنہ؟ یعنی یہِ چھُنہ گژھان مولوی صٲب ییٚلہِ وۄنۍ میک اپ کٔرِو، چھُنہ باسان عجیٖب؟ میک اپ کَرُن گوٚو یعنی شرعی حدوٗدن منٛز روٗزِتھ میک اپ کَرُن۔ خاندار یُتھُے کَرِ میک اپ، یہِ ما ژھٕنہِ ریش کٲسِتھ، یہِ ما کَرِ تِژھ کَٹٲے، مطلب یۄس شرعی شریعتس یَپٲرۍ ژھٕنہِ مَس سورُے کٲسِتھ۔ چھُنہ، اکھ گوٚو یپٲرۍ ژھوٚٹ ژھوٚٹ کرُن، یپٲرۍ تھاوُن زیوٗٹھ، پرواے چھُنہٕ کینٛہہ۔ لیکن بیٛاکھ گوٚو کیٛاہ کرُن؟ فُل ژھٕنُن کٔستٕے، ہا؟ اپاچی کٹٲے یتھ ٲسۍ ونان برونٛٹھ، ہا؟ آز چھِ وۄنۍ ہُم کران، تِم ہُم بناوان، ہا؟ تَتھ کیٛاہ وَنان چھِ؟ سٹرکس چھِنہ بَناوان، سٹرکس۔ گوٚو ٹھیٖک، تِم چیٖز ما کَرِ؟ یِتھَے پٲٹھۍ گۄڈو بۄن ما تھاوِ یَزار؟ کیٛازِ تَتھ چھُ فرمو رسول اللہ صلی اللہ علیہ وسلمو، گۄڈو بۄن یُس تہِ آسہِ، سُہ چھُ کیٛاہ؟ نارَس منٛز۔ یُس تکبر سان تھاوِ، تٔمِس سۭتۍ کَرِ نہٕ اللہ تعالیٰ کلامٕے، تٔمِس کُن کَرِ نہٕ اللہ تعالیٰ نظرِ رحمتٕے۔ تۄہہِ سمجھ یِوان؟ کانٛہہ چھُنہ وَنان، مےٚ چھُنہٕ تکبر کِہیٖنۍ۔ أمِس کٔمۍ دِژ گارنٹی کہِ ژےٚ چھُے نہٕ تکبر؟ ابو بکر صدیق صٲبَس مُتعلِق چھُ آمُت، تِمن اوس وسان کیٛاہ؟ تہہ بند بۄن تہٕ بۄن۔ تِمن فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ تۄہہِ چھُو نہٕ تکبر۔ تِم ٲسۍ مگر کھالان تہٕ کھالان بیٚیہِ واپس یورٕ۔ ییٚتہِ چھُ نفر دِوان پانے پانس گارنٹی، مےٚ چھُنہٕ تکبر۔ یُس یہِ وَنہِ نا، مےٚ چھُنہٕ تکبر کِہیٖنۍ، أمِس چھُ تکبر۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ، یِم گژھن سجاوٕنۍ اکھ أکۍ سٕنٛدِ خٲطرٕ پنُن پان۔ اور یِتھَے پٲٹھۍ خاندارٮ۪ن سجایہِ خاندارس خٲطرٕ پان، بُمبہٕ ما کڑِ؟ تَتھ چھُ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس بُمبہٕ کڑن واجٮ۪ن زٔنۍ آسہِ، تٔمِس کیٛاہ چھِ؟ لعنت۔ وٕچھ، یہِ سۄن نا کیٛاہ آسہِ، یہِ تھٲے گۄڈٕنیتھٕے تِمن شیٚچھ سوٗزِتھ، ہے، یہِ چیٖز نہ سا کٔرۍزیو نہٕ۔ اَتہِ چھِنہ مگر سٲنۍ سوسایٹی بَنیمٕژ اَمے اعتبار، أمِس چھِ کران نَرٮ۪ن زنٛگن تھپھ، بس ژھٕنان زبردستی کٔڑِتھ أمِس۔ تۄہہِ سمجھ یِوان مسلہٕ؟ اَتھ منٛز چھُ حِصہٕ تھاوُن۔ مردس خٲطرٕ تہِ چھِ بُمبہٕ کڑنہِ ناجٲیز اور زنہِ خٲطرٕ تہِ چھِ ناجٲیز، سوائے اگر کٲنٛسہِ واریاہ زیادٕ آسن آسان۔ مےٚ ہوٚو نا یوٗتاہ زیادٕ ییٚلہِ تٔمِس آسن آسان۔ سمجھ چھا یِوان؟ تیٚلہِ ییٚلہِ تٔمِس حدٕ نٮ۪بر آسن درٛامژٕ، تیٚلہِ۔ نتہٕ کیٛاہ ضروٗرت چھِ؟ آ سمجھ؟ گوٚو غرض چھُ، یعنی یِم گژھن سجاوٕنۍ پنُن پان اکھ أکۍ سٕنٛدِ خٲطرٕ۔ سجاونس منٛز چھُ یہِ تہِ یِوان کہِ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ پننٮ۪ن ازواج مطہراتن نِش گژھان ٲسۍ، تِم ٲسۍ گۄڈٕ مسواک کران۔ حالانکہ اَسہِ چھِ پتہ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد یُس جسم مبارک اوس، سُہ اوس معطر۔ یُس تِمن مبارک عٲرق اوس یِوان، سُہ ٲسۍ صحابہ کیٛاہ کران؟ عطرِ بدلہٕ استعمال۔ اوس نا؟ تِہُنٛد دہانِ مبارک کوٗتاہ معطر آسہِ ہا۔ لیکن تِمو کیٛازِ کوٚر تیٚلہِ مسواک؟ اَسہِ خٲطرٕ تھووُکھ سُنت۔ یُتھُے تُہۍ پننِس بٲژَس قریٖب گٔژھِو، گۄڈٕ کٔرِو پنُن دہان صاف۔ کیٛازِ ییٚلہِ یہِ بٲژَس قریٖب گژھِ، اگر أمِس بدبوٗ ٲس یِمن دۄیو بٲژو منٛز کٲنٛسہِ، یِمن گژھِ بغض اکھ أکِس سۭتۍ، یِمن گژھِ اکھ أکِس سۭتۍ نفرت، گژھٮ۪کھ نا؟ اور یِتھَے پٲٹھۍ یُتھُے یہِ پننِس بٲژَس نِش گژھِ، مثال کے طور پر یِم آسن گرِ نٮ۪بر، خاندارَس چھِ گرٕ نٮ۪بر کٲم، أمِس آسہِ نا سیوٚدُے کتھا، مثال بہٕ آسہٕ ڈرایو کٔرِتھ، مےٚ کیٛاہ آسہِ؟ عٲرق آسہِ۔ وٕچھ، یہِ ما گژھِ أتھۍ حالتس منٛز پننِس بٲژَس نِش، عٲرقہٕ مُشُک آسہِ نا؟ یِتھ پٲٹھۍ أسۍ چھِ کران ایکسپیکٹ کہِ سانہِ خاندارنہِ آسن، تِمن گوٚژھ نہٕ آسُن کانٛہہ بدبوٗ کِہیٖنۍ تہِ، تِتھَے پٲٹھۍ گژھو أسۍ کیٛاہ خیال تھاوٕنۍ کہِ أسۍ تہِ گژھو نہٕ تتھ حالتس منٛز تِمن برونٛٹھ کُن گژھٕنۍ کِہیٖنۍ۔ وٕچھِو، رسول اللہ صلی اللہ علیہ وسلم فرمو صحابن، فرموہُکھ، اگر راتھ کیُتھ ٲسِو یِوان، راتھ کیُتھُے گژھِ نہٕ، ییٚلہِ تُہۍ سفرٕ پٮ۪ٹھ یِیِو، راتھ کیُتھُے گژھِ نہٕ پنُن گرٕ گژھُن دٲخل، گۄڈٕ گژھِ شیٚچھ سوزٕنۍ۔ آز چھِ وۄنۍ الحمدللہ فون، گۄڈَے گژھِ وَنُن پننہِ خاندارنہِ کہِ بہٕ ہسا ووتُس، مےٚ لگن 2 گٲنٛٹہٕ، 3 گٲنٛٹہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، کیٛازِ اگر تُہۍ اچانک ژایو، مُمکِن چھُ کہِ تُہٕنٛز خاندارِنۍ آسہِ تَتھ حالتَس منٛز یَتھ منٛز تُہۍ پسنٛد کٔرِو وٕچھُن، تٔمۍ آسہِ نہٕ صاف صفٲیی تھٲومٕژ، کیٛازِ تٔمِس چھِ پتہ میون شوہر چھُ اوٗرۍ، کیٛازِ بناو سِنگار کٔمِس خٲطرٕ کَرِ؟ شوہرَس خٲطرٕ۔ گوٚو اَمہِ چیٖزُک چھُ خیال تھاوُن دۄنوٕنی کہِ یہِ گژھِ کیٛاہ؟ یعنی عطر کرُن استعمال، ڈیوڈرنٹ کرُن استعمال، مسواک کرُن۔ لیکن اگر ڈیوڈرنٹ کرُن چھُ مہرازس استعمال، لڑکس چھُ کرُن ڈیوڈرنٹ استعمال، یہِ وٕچھ مےٚ ما ووٚن اوترٕ، یہِ کٔمِس، یعنی اگر مےٚ ڈیوڈرنٹ کرُن چھُ استعمال، چھُنہ أسۍ کٲنٛسہِ دوستس ونان یتھ کیُتھ مُشُک؟ چھُنہ ونان؟ أمِس یُتھُے أمِس خانٛدر آسہِ کٔرِتھ، تٔمِس کٔمِس پزِ وَنُن؟ خانٛدارنہِ پننہِ۔ یہِ ڈیوڈرنٹ کرا بہٕ استعمال کِنہٕ کِہیٖنۍ؟ کیٛازِ برداشت کٔمِس چھُ کرُن سُہ؟ تَمیُک مُشُک پوٚتُس خانٛدارنہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ کہِ کٔژِم حق اوس یہِ مُشترک حق؟ ژوٗرِم حق، سُہ گوٚو کہِ التزین، یِم گژھن کیٛاہ؟ یعنی میک اپ کرٕنۍ اکھ أکۍ سٕنٛدِ خٲطرٕ، بناو سِنگار کرٕنۍ اکھ أکۍ سٕنٛدِ خٲطرٕ، لیکن شرعی حدوٗدن منٛز روٗزِتھ۔ ٹھیٖک چھا؟ پوٗنٛژِم گوٚو الغیرہ، یِمن گژھِ غٲرت آسُن اکھ أکِس مُتعلِق۔ غٲرت مطلب یِمن گژھِ شرارت کھسُن اکھ أکِس مُتعلِق، یعنی اگر خانٛدارس گژھِ زبردست شرارت کھسُن کہِ میانہِ خانٛدارنہِ کُن تُلیا وۄپر کانٛہہ أچھ، خانٛدارنہِ گژھِ شرارت کھسُن کہِ میون خانٛدار کریا غیر محرمن سۭتۍ کتھٕ، دربار۔ اور بیٚیہِ ہُہ دینی غیرت، میٲنۍ خانٛدارس گژھِ شرارت کھسُن کہِ میٲنۍ خانٛدارنہِ کرِ نہ پردٕ کِہیٖنۍ تہِ۔ یہِ گژھِ غیر محرمن نِش یِتھَے پٲٹھۍ۔ لیکن آز چھا یہِ غیرت چھا اَسہِ منٛز روٗدمُت؟ یہِ چھُ، یعنی أمۍ سٕنٛز خانٛدارِنۍ چھےٚ نژان آسان سالن پٮ۪ٹھ، تِم تِم پَلو لٲگِتھ اور سُہ سُہ میک اپ کٔرِتھ، یہِ چھُ پتہٕ پتہٕ آسان پکان، دم آسان أمِس گوٚمُت۔ اور خانٛدارنہِ تہِ آسان خانٛدار خبر کپٲرۍ سۭتۍ، کمن سۭتۍ چیٹ کران اور نژان اور باقٕے، سۄ وَنان ہِشی کتھا چھِ، مےٚ کیٛاہ چھُ وۄنۍ؟ چھُنہ پتہٕ یِمن چھُنہٕ باسان، یِم چھِنہٕ باسان پتہٕ بٲژ زٕ کِہیٖنۍ تہِ۔ تۄہہِ سمجھ یِوان، یِمن گژھِ غیرت آسُن اکھ أکِس مُتعلِق۔ اور یہِ چھُ تھاوُن خیال، چھُنہ آز چھُنہ، یہِ چھُ اصل، کالے پٔر یِمو نکاح، یہِ تھایہِ کالے تِمن ؤنِتھ کہِ اور نسا چھُنہ آسان، مےٚ چھُنہٕ پتہ تۄہہِ آسِوٕ کیمرا یا کینٛہہ، اکثر ییٚلہِ ایجاب قبوٗل چھُنہ گژھان، وۄنۍ آسان نا کورِ پرٛژھُن، کیمرا مین چھُ گژھان سۭتۍ، کورِ ہیٚیِو اجازت، سۄ چھِ آسان تَمہِ ساتہٕ بَڑٕ سجٲوِتھ، چھِنہ آسان، کیمرا مین چھُ غیر محرم آسان۔ اور یہِ چھُ أمِس وٕچھان، زوٗم کٔرِتھ تہِ چھُنہ وٕچھان۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یہِ چھُ بے غیرتی۔ خانٛدارَس پَزِ گۄڈَے شیٚچھ سوزُن کہِ یِم چیٖز نسا گژھن نہٕ آسٕنۍ۔ کیٛازِ یِم بَنے بٲژ زٕ، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ حلال۔ یہِ وٕچھِ أمِس کُن، یہِ وٕچھِ أمۍ سٕنٛدۍ محاسن، خوٗبصوٗرتی، بیٚیِس چھُنہٕ اِجازت، أمِس گژھِ زبردست شرارت کھسُن۔ گوٚو اس لیے یہِ چھُ پوٗنٛژِم، سُہ کیٛاہ گوٚو؟ یِمَن کیٛاہ گژھِ آسُن پانہٕ ؤنۍ؟ اَکھ أکِس خٲطرٕ غیرت۔ اور شیٚیِم حق، سُہ گوٚو الاستمتاع والعفاف۔ وٕچھِو، نکاح کیو مقاصدو منٛز چھُ اکھ مقصد، سُہ گوٚو بشری تقاضہٕ پوٗرٕ کرٕنۍ۔ چھُنہ؟ اَسہِ چھُ رۄبن تھٲومٕژ یہِ شہوت، اس لیے رۄبن تھوٚو یہِ جٲیز طریٖقہٕ شہوت پوٗرٕ کرُن۔ چھُنہ نکاح؟ یِتھ پٲٹھۍ أکِس اِنسانَس بۄچھِ لگان چھِ، بۄچھِ لگُن چھا اَصٕل کِنہٕ خراب؟ چھُنہ اَصٕل شہوت، یہِ تہِ چھِ شہوت اَکھ بۄچھِ۔ کیٛازِ اگر کانٛہہ نفر وَنہِ یہِ چھِ خراب، ییٚمِس بۄچھِ چھَنہٕ لگان کِہیٖنۍ، پَتہٕ چھُنہ گژھان سُہ ڈاکٹر، نہ مےٚ نہ حظ چھُنہٕ مٲلٕے، چھُنہ گژھان ڈاکٹرَس نِش۔ تَتھ کیٛاہ وجہ چھُ؟ گوٚو بۄچھِ چھِ اَصٕل اَکھ چیٖز۔ تَوَے چھِو تُہۍ وٕچھان کہِ اگر کانٛہہ نفر چھُ گژھان، أمِس چھِ کُنہِ ساتہٕ بۄچھِ آسان لٔجمٕژ، یہِ چھُ کران کانٛہہ چیٖز آرڈر، ہے مےٚ ہسا کوٚر یہِ سویگی پٮ۪ٹھٕ آرڈر، ہا، تُہۍ ؤنِو شاید ما کوٚر أمِس سویگی ایڈوَرٹایز، نہ سویگی یا باقٕے، ہا۔ وَنان مےٚ کوٚر آرڈر، ہا، مےٚ کوٚر یہِ فلٲنۍ ریسٹورنٹ پٮ۪ٹھ آرڈر، ہا۔ تہٕ یُتھُے أمۍ آرڈر کوٚر، أمِس لوٚگ زبردست مَزٕ اَتھ۔ أمۍ ووٚن پنٛنٮ۪ن دوستَن تہِ، فلٲنۍ ریسٹورنٹ چھُ بَڑٕ اَصٕل، تَتہِ چھِ بِریانی آسان بَڑٕ سپیشل۔ یُتھُے أمۍ سٕنٛدیو دوستو کوٚر آرڈر، تِمَن لوٚگ نہٕ مَزٕ۔ اَتھ کیٛاہ اوس وجہ؟ أمِس لوٚگ اَمہِ موٗجوٗب مَزٕ، أمِس ٲس بۄچھِ تَمہِ وِزِ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ کہِ یعنی بۄچھِ چھِ اَکھ شہوت، یہِ چھِ اَصٕل شہوت۔ تیٚلے چھِ أسۍ کھٮ۪تھ چٮ۪تھ ہٮ۪کان، تیٚلے چھُ سون جسم بَڑان، چھُنہ؟ یِتھَے پٲٹھۍ چھِ نِکاحٕچ شہوت تہِ اَکھ، یُس رۄبَن اَسہِ تھٲومٕژ چھِ یِم بشری تقاضہٕ، یہِ تہِ چھِ اَصٕل۔ کیٛازِ؟ تیٚلے چھُ اِنسٲنی نسل کیٛاہ پَکان؟ برونٛٹھ پَکان۔ نَتہٕ ما پَکہِ پاپُلیشن، ما پَکہِ؟ گوٚو اس لیے رۄبَن چھُ تھوٚومُت یہِ اَکھ ذٔریعہٕ، اور یہِ چھُ کَران وۄنۍ جٲیِز طریٖقَس منٛز پوٗرٕ، اور یہِ چھُ حق دۄنوٕنی بٲژَن ہُنٛد۔ یِتھ پٲٹھۍ خانٛدار تھایہِ پنٛنِس شہوتَس مُتعلِق خیال، یِتھَے پٲٹھۍ چھُ أمِس تھاوُن خانٛدارنہِ مُتعلِق تہِ خیال، تہٕ أمِس تہِ گوٚژھ سُہ شہوت پوٗرٕ گژھٕنۍ۔ یِمَن چھُ دۄنوٕنی بٲژَن خیال تھاوُن، نَتہٕ آسَن یِم نِکاح کٔرِتھ تہِ آسہِ نہٕ یِہٕنٛز شہوت پوٗرٕ گژھان کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ اس لیے اَتھ منٛز چھُ أکِس سمجھدار نفرَس خٲطرٕ چھُ اِشارٕ آسان اَتھ منٛز کٲفی کہِ کیٛاہ مسلہٕ چھُ۔ آوا سمجھ؟ گوٚو غرض چھُ، یِم گژھن نہٕ اَتھ منٛز تہِ خۄد غرض بَنٕنۍ کِہیٖنۍ تہِ۔ گوٚو یہِ گوٚو شیٚیِم۔ ٹھیٖک چھا؟ تُہۍ ؤنِو وۄنۍ، یہِ چھُ شیٚیِم حق چھُنہ؟ کُنہِ ساتہٕ چھُ وَنان کانٛہہ، ہے، یہِ پَزِ ہا نہٕ وَنُن کِہیٖنۍ تہِ، لیکِن یہِ پَزِ وَنُن۔ اُم سلیمہ اَکہِ ساتہٕ سوال کرنہٕ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم، ان اللہ لا یستحی عن الحق، رۄب نہ حظ چھُنہٕ حق وَننہٕ نِش حیا کران۔ کیٛاہ؟ پَتہٕ کوٚر تٔمۍ سوال، صحابہ ٲسۍ اَتٮ۪ن بِہِتھ، ووٚنُن، کیٛاہ زٔنۍ اگر تی وٕچھِ خوابَس منٛز یہِ مرد وٕچھان چھُ، تٔمِس تہِ چھا پَتہٕ غسل کَرُن؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، آ، اگر تٔمۍ تہِ صُبحٲے آبٕکۍ نِشان وٕچھ، یعنی اگر تٔمۍ صُبحَس نِشان وٕچھ پَلوَس، تیٚلہِ چھُ تٔمِس تہِ کیٛاہ کَرُن؟ یہِ کوٚر اُم سلیمَن کٔمِس سوال؟ رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو یِمَن چیٖزَن منٛز چھُنہٕ، بہٕ اوسُس پَرناوان اَکہِ دۄہ أکِس مسجد منٛز بلوغ المرام۔ بلوغ المرام چھِ فقہٕچ اَکھ کِتاب، حدیث۔ تَتھ منٛز چھُ یِوان کِتاب الطہارہ۔ کِتاب الطہارَس منٛز چھُ غسلَس مُتعلِق، یعنی غسل کِتھ پٲٹھۍ کیٛاہ کھَسان چھُ۔ أڑۍ نفر وۄتھان تھوٚد تِم ژَلان۔ ہے، أسۍ چھِ منٛدچھان، یہِ گٔے بے حیٲیی۔ کیٛاہ گٔے؟ تِمے گژھان گرٕ، پتہٕ آسان وٕچھان موبایلس پٮ۪ٹھ نیٹ فلکس، سۄ گٔے نہٕ بے حیٲیی؟ تِمے آسان وٕچھان سونی تہٕ باقٕے سٹار پلس اور باقٕے باقٕے چیٖز، سۄ گٔے نہٕ بے حیٲیی؟ تۄہہِ سمجھ یِوان؟ ہۄ گٔے بے حیٲیی۔ یوٚتام یہِ دیٖن چھُ، دیٖن کیٛازِ چھُنہٕ ہیٚچھان؟ گوٚو غرض چھُ کہِ شیٚیِم حق چھُ کہِ یِم بشری تقاضہٕ پوٗرٕ کرٕنۍ چھِ، اتھ منٛز تہِ چھُ یِمن اکھ أکۍ سُنٛد خیال تھاوُن۔ سٔتِم حق یُس مُشترک چھُ، سُہ گوٚو یِمن گژھِ اکھ أکِس پٮ۪ٹھ بھروسہٕ آسُن۔ بھروسہٕ مطلب مضبوٗط بھروسہٕ، مضبوٗط رِشتہٕ گژھِ یِمن آسُن پانہٕ ؤنۍ۔ شوہرس ونان خانٛدارنہِ مُتعلِق کانٛہہ چیٖز، ہے، سُہ اوس یِتھ پٲٹھۍ کران۔ خانٛدارنہِ ونان شوہرس مُتعلِق کانٛہہ چیٖز، سُہ اوس یِتھ پٲٹھۍ کران۔ یِم گژھن نہٕ أتھۍ سۭتۍ رِشتے ژَٹٕنۍ، یِمن گژھِ بھروسہٕ آسُن، یِم گژھن نہٕ الگ گژھٕنۍ اکھ أکِس نِش کِہیٖنۍ، ییٖتِس کالس نہٕ پوٗرٕ کانٛہہ چیٖز ثٲبت گژھِ، یِمن گژھِ بھروسہٕ آسُن۔ اور ٲٹھِم حق چھُ یِمن مُشترک حق، سُہ گوٚو یِم گژھن اکھ أکۍ سٕنٛز شُکر گُزٲری کرٕنۍ۔ شُکر گُزٲری چھِنہ، شوہر چھُ نٮ۪بر کٲم کران، یہِ چھُ گرٕ پکناوان، خانٛدارنہِ پزِ أمۍ سٕنٛز کیٛاہ کرٕنۍ؟ شُکر گُزٲری کہِ آ، ژٕ چھُکھ میون خیال تھاوان۔ خانٛدارِنۍ چھِ گرٕ سنبھالان، چھِنہ، شوہرس پزِ أمۍ سٕنٛز شُکر گُزٲری کرٕنۍ کہِ ژٕ چھُکھ گرٕ سنبھالان۔ کیٛازِ رۄبن کیٛاہ فرمو؟ یعنی رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرمو؟ "من لم یشکر الناس لم یشکر اللہ"۔ یُس نہٕ لُکن کرِ شُکر گُزٲری، سُہ کرِ نہٕ رۄب سٕنٛز تہِ۔ وۄنۍ گژھان، اور رۄبن فرمو، اللہ تعالیٰ ہن فرمو، "لئن شکرتم لازیدنکم"۔ اگر تُہۍ شُکر گُزٲری کٔرِو، بہٕ کرو تۄہہِ نعمتن منٛز اضافہٕ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو یِم گژھن شُکر گُزٲری کرٕنۍ، یِم گژھن اکھ أکِس مُجرح دِنۍ۔ نتہٕ چھِنہٕ یِم دِوان اکھ أکِس، بہٕ چھُس وَنان، وَنان چھُ خانٛدار چھُ وَنان خانٛدارنہِ، "ینہٕ پٮ۪ٹھ ژٕ مےٚ آیکھ، مےٚ ووٚتھ تَنہٕ پٮ۪ٹھ دۄدٕ وَنان، سُہ کُس دۄہ اوس، ییٚمہِ دۄہ ژٕ میٲنِس گرس منٛز آیکھ؟ مےٚ وُچھ نہٕ زانٛہہ تہِ خٲر۔" خانٛدارِنۍ چھِس وَنان کہِ مےٚ تہِ ووٚتھ چانہِ ذٔریعہٕ کیٛاہ؟ بہٕ بُڈییَس وۄنۍ یُتھُے ینہٕ پٮ۪ٹھ بہٕ ژےٚ سۭتۍ۔ چھا ٹھیٖک؟ یہِ گوٚژھ نہٕ آسُن۔ آوا سمجھ؟ یِم گژھن اکھ أکۍ سٕنٛدۍ شُکر گُزار بنٕنۍ۔ ٹھیٖک چھا؟ کٔژ حق ٲسۍ یِم؟ ٲٹھ حق۔ یِم مُشترک چھِ، یِم خانٛدارس تہِ چھِ اور یِم کیٛاہ چھِ؟ خانٛدارنہِ تہِ چھِ۔ گوٚو اس لیے تَتھ منٛز اوس یِم گژھن پننٮ۪ن رازن حفاظت کرٕنۍ، دوٚیِم اوس یِم گژھن محبت ورتاوٕنۍ اکھ أکِس سۭتۍ، ترٛیٚیِم گوٚو یِم گژھن خوشین تہٕ غمن منٛز شریٖک گژھٕنۍ اکھ أکِس، ژوٗرِم گوٚو یِم گژھن پنُن پان سجاوٕنۍ اکھ أکِس خٲطرٕ، وۄپرن خٲطرٕ نہٕ کِہیٖنۍ، یعنی خاص طور پر مستوٗراتن مُتعلِق، اور پوٗنٛژِم گوٚو یِمن گژھِ غیرت آسُن اکھ أکِس مُتعلِق، اور شیٚیِم گوٚو یِم گژھن کیٛاہ؟ بشری تقاضہٕ پوٗرٕ کرنس مُتعلِق تہِ اکھ أکۍ سُنٛد خیال تھاوٕنۍ، اور سٔتِم گوٚو یِمن گژھِ اکھ أکِس پٮ۪ٹھ بھروسہٕ آسُن، اور ٲٹھِم گوٚو یِم گژھن اکھ أکۍ سٕنٛز شُکر گُزٲری کرٕنۍ۔ چھا ٹھیٖک؟ وۄنۍ چھُ یہِ گوٚو گۄڈٕنیُک قٕسم۔ وۄنۍ چھُ دوٚیِم قٕسم، سُہ گوٚو خانٛدار سٕنٛدۍ حقوٗق۔ یعنی اگر اَسہِ منٛز خانٛدر چھُ کٲنٛسہِ کٔرِتھ، سٲنۍ حقوٗق کیٛاہ چھِ سانٮ۪ن خانٛدارنٮ۪ن؟ یعنی تِمن کم کم ذِمہٕ دٲری چھِ؟ یہِ بوٗزِو تُہۍ زیادٕ دھیان سان، ہا؟ خانٛدارن کم کم حقوٗق چھِ؟ رایٹس، ہا؟ سٲنۍ رایٹس کیٛاہ کیٛاہ چھِ؟ خاندار سٕنٛدۍ چھِ خاندارنہِ پٮ۪ٹھ ستھ حقوٗق۔ کٔژ؟ ستھ۔ گۄڈٕنیُک چھُ تَتھ منٛز طاعت الزوج، شوہر سُنٛد مانُن۔ اگر خاندار کانٛہہ حُکُم دِیَس، سُہ کیٛاہ چھُس؟ مانُن، مگر تَتھ منٛز گٔژھٕس نہٕ شریعتٕچ نافرمٲنی آسٕنۍ گژھان کِہیٖنۍ۔ ٹھیٖک چھا؟ اگر أمِس شوہر کانٛہہ تہِ، اگر کٲنٛسہِ خاندارنہِ وَنہِ شوہر کہِ تَلے تام روزِ ییٚتٮ۪ن کھڑا پیٖنتِس کھنٛڈَس، مثال سمجھاونہٕ خٲطرٕ، اَتھ منٛز چھا شریعتٕچ نافرمٲنی گژھان؟ نہ، أمِس پَزِ روزُن۔ کیٛازِ روزِ؟ أمِس دِیہِ اللہ تعالیٰ اَتھ اجر۔ أمِس چھُ یہِ جنتس منٛز گژھنُک باعث۔ یہِ نہٕ کینٛہہ کہِ اگر خاندار أمِس تکلیٖف گژھِ واتناوُن اَمہِ ذٔریعہٕ، تٔمِس کرِ الگ پرٛژھٕ گٲر اللہ تعالیٰ۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ، گۄڈٕنیُک چھُ أمِس کیٛاہ؟ شوہر سٕنٛز اطاعت کرٕنۍ۔ مگر شریعتٕچ گژھِ نہٕ نافرمٲنی آسٕنۍ گژھان۔ شوہر زن وَنہِ أمِس، میک اپ کر اور بے پردٕ نیر کمن نِش؟ غیر محرمن نِش۔ مانہِ سُہ؟ نہ، اَتٮ۪ن چھُنہٕ مانُن کینٛہہ۔ خاندار زن وَنہِ خاندارنہِ کہِ آز لاگ ژٕ فلٲنۍ فراک یزار یُس ژےٚ خاندر گۄڈٕنِکٮ۪ن 7 دۄہن منٛز اوسُے لٲگِتھ، بہٕ وٕچھِ ہا، مےٚ گژھن بیٚیہِ تِم یاد تازٕ۔ اَتھ منٛز چھا نافرمٲنی رۄب سٕنٛز؟ نہ، أمِس پَزِ یہِ مانُن۔ أمِس دِیہِ اللہ تعالیٰ اَتھ ماننَس کیٛاہ؟ اجر۔ یِتھ پٲٹھۍ دفترس منٛز باس آسان چھُ، تٔمۍ سُنٛد چھُنہ ماننہٕ یِوان، اگر نہٕ تٔمِس کٕہٕنۍ مانہِ، دفتر پَکہِ اَصٕل پٲٹھۍ؟ کمپنی چھُ آسان CEO، تٔمۍ سُنٛد اگر نہٕ کٕہٕنۍ مانن تِم مُلٲزِم، سُہ پَکہِ کمپنی گژھِ برونٛٹھ برونٛٹھ کِنہٕ پَتھ پَتھ؟ گوٚو اس لیے چھِ یہِ کَتھ یِتھَے پٲٹھۍ گَرٕ ییٚلہِ عقدِ نکاح ییٚلہِ گژھان چھُ، فیملی ییٚلہِ وجوٗدَس منٛز آسان چھِ، اسلٲمی فیملی سسٹمس منٛز چھِ گَرٕچ باغ دوڑ کٔمِس اَتھِ آمٕژ دِنہٕ؟ مردس اَتھِ۔ تۄہہِ سمجھ یِوان؟ گوٚو گۄڈٕنیُک حق کیٛاہ چھُس خاندار سُنٛد؟ أمِس سٕنٛز اطاعت کرٕنۍ، مگر شریعتس گٔژھٕس نہٕ نافرمٲنی گژھٕنۍ۔ دوٚیِم حق چھُس، خاص طور پر اگر شوہر بُلاوٮ۪س بشری تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ، سُہ وَنہِ خاندارنہِ کہِ بشری تقاضہٕ کرو پوٗرٕ، ٹھیٖک چھا؟ أمِس اگر نہٕ أمِس کانٛہہ عُذر آسہِ، یعنی أمِس آسن نہٕ حیضٕکۍ ایام کِہیٖنۍ، یا أمِس آسہِ نہٕ فرض روزٕ آسنس نہٕ کِہیٖنۍ، تیٚلہِ پزِ أمِس شوہر سُنٛد مانُن اَتہِ۔ تَتھ تہِ دِیہِ أمِس اللہ تعالیٰ اجر۔ لیکن یعنی کانٛہہ نفر وَنہِ، یِمو تھوٚو پوٚتُس، یِم ویسٹ چھِ یا فیمنسٹ چھِ یا باقٕے چھِ، تِمو ووٚنُکھ ہے، اللہ تعالیٰ بچٲیِن، تِمو تھوٚو اَتھ ناو میرِٹل ریپ۔ یہِ چھا وَنان، اگر شوہر وَنہِ خاندارنہِ کہِ بشری تقاضہٕ پوٗرٕ کرو، وۄنۍ زَن کوٚر تٔمۍ تھوڑا پننہِ طرفہٕ تیزر پہم۔ ہُم چھِ وَنان تَتھ، أمۍ ہسا کوٚر أمِس سۭتۍ دست درٲزی، ہاں، یعنی خاندار، اور سۄ چھِ تٔمِس پکناوان کوٚت؟ کورٹس منٛز۔ ٹھیٖک چھا؟ آسہِ ما کانٛہہ کیس تیُتھ یُس تٔمِس آسہِ زبردست تکلیٖف واتناوان یا باقٕے، لیکن مسلہٕ چھُ، ییٚمہِ ساتہٕ یِمن پانہٕ ؤنۍ انڈرسٹینڈنگ آسان چھِ بٲژن دۄن، یِم چیٖز چھِنہٕ گژھان۔ تۄہہِ چھُ پتہ، ییٚتہِ تہِ چھُ یہِ انفیکشن ژاوُن۔ مےٚ کران فونس پٮ۪ٹھ کُس تام اکھ حظ سوال اَکہِ دۄہ، اے، اسلامس منٛز چھا میرِٹل ریپ جٲیز؟ یِہوٚے سوال۔ مےٚ ووٚن تٔمِس، ووٚنمَس، گۄڈٕ وَن ژٕ اَمِچ ڈیفِنیشن، یہِ کیٛاہ گوٚو؟ پتہٕ ووٚن نا تٔمۍ، خاندار وَنہِ خاندارنہِ یِتھ پٲٹھۍ چیٖز۔ ووٚنمَس، تہٕ خاندار وَنہِ خاندارنہِ، یِمے چھِ نِکہٕ کیو مقاصدوٕے منٛز چھُ اکھ مقصد بشری تقاضہٕ پوٗرٕ کرٕنۍ، سوائے اگر أمِس کانٛہہ عذر آسہِ۔ تۄہہِ سمجھ یِوان؟ یہِ ژاو اَسہِ ویسٹرن کانسیپٹ ژٲنِکھ اَسہِ ذہنس منٛز، اور أسۍ چھِ اَمے اعتبار پتہٕ وَنان، یہِ ہسا گوٚو اصل اور یہِ ہسا گوٚو خراب۔ وۄنۍ غرض چھُ، اَتھ منٛز چھُ حِصہٕ تھاوُن۔ گوٚو دوٚیِم، اگر یہِ أمِس بشری تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ بُلاوِ، عذر آسٮ۪س نہٕ، تکلیٖف آسٮ۪س نہٕ، بٮ۪مار آسہِ نہٕ، أمِس پزِ مانُن اور اَتھ منٛز دِیہِ أمِس اللہ تعالیٰ اجر۔ کٔژ گٔے یِم؟ زٕ۔ ترٛیٚیِم حق چھُ أمِس، ییٚلہِ خاندار گرس منٛز آسہِ، نفلی روزٕ پزن نہٕ أمِس تھاونہِ کِہیٖنۍ تہِ، ییٖتِس کالس نہٕ شوہر سُنٛد اجازت آسٮ۪س۔ تَتھ چھُ وجہ یِہوٚے کہِ شوہرس ہیٚکہِ أمۍ سٕنٛز ضروٗرت پیٚتھ۔ اکھ زٔنۍ چھِ یِتھَے نفلی روزٕ، أمِس دیُت نہٕ شوہرن اجازت کِہیٖنۍ، أمِس چھُنہٕ اَتھ کٕہٕنۍ اجر۔ اگر کانٛہہ نفر راتس پرِ نفل نٮ۪ماز 100 رکعت، لیکن پتہٕ پرِ نہٕ صُبحٲے فرض، فجرٕچ نٮ۪ماز فرض پرِ نہٕ، بیٛاکھ نفر پرِ نہٕ راتس کٕہٕنۍ نفل نٮ۪ماز اور فجر پرِ فرض، دۄیو منٛز کُس چھُ بہتر؟ یِہوٚے دوٚیِم۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو تِتھَے پٲٹھۍ چھِ یہِ زٔنۍ، أمِس چھَنہٕ نفل روزٕ تھاونہِ خاندار سٕنٛدِ اجازتہٕ بغٲر کِہیٖنۍ، ییٚمہِ ساتہٕ خاندار گرس منٛز آسٮ۪س۔ اگر خاندار سفرس آسہِ درٛامُت 10-20 دۄہن پٮ۪ٹھ، تیٚلہِ چھَنہٕ أمِس اجازت ہٮ۪نٕچ ضروٗرت، تیٚلہِ چھِ پَیی کہِ تٔمِس چھَنہٕ ضروٗرت أمۍ سٕنٛز کِہیٖنۍ۔ گوٚو ترٛیٚیِم۔ ژوٗرِم، یہِ نیرِ نہٕ پننہِ گرٕ منٛزٕ، خاندار سٕنٛدِ گرٕ منٛزٕ، ییٖتِس کالس نہٕ خاندار سُنٛد کیٛاہ آسٮ۪س؟ اجازت آسٮ۪س۔ ٹھیٖک چھا؟ خاندار سُنٛد ییٖتِس کالس نہٕ اجازت آسٮ۪س۔ چھا ٹھیٖک؟ اور پوٗنٛژِم، یہِ دِیہِ نہٕ کٲنٛسہِ گرٕ اَژنہٕ، ییٖتِس کالس نہٕ خاندار سُنٛد کیٛاہ آسٮ۪س؟ اجازت آسٮ۪س۔ وۄنۍ چھِ ییٚتٮ۪ن زٕ مسلہٕ۔ اگر أمِس ژۄچہِ ہن اَننہِ چھُ گژھُن دُکانَس پٮ۪ٹھ، أتھی نیٚبرٕ کَنۍ، اَتھ چھُنہٕ اجازت منٛگُن۔ یہِ چھِ پَیی، یہِ چھُ نارملی گژھان، یہِ چھُ عُرفَس منٛز أمِس آسان اجازت دِتھ۔ یا اگر أمِس مالنہِ منٛز کانٛہہ یی، چھُنہ، والد صٲب یِیَس، والدہ یِیَس، بوے یِیَس، کانٛہہ یِیَس، یہِ ما کرِ خاندارَس گۄڈٕ فون، ترٛاو نہٕ اَندَر کِنہٕ کِہیٖنۍ۔ یِمَن تہِ چھُ آسان اجازت گۄڈَے دِتھ۔ یعنی اَتٮ۪ن چھُ مُراد باقٕے۔ ہاں، آوا سمجھ؟ کانٛہہ نفر وَنہِ، یہِ تہِ گوٚو خاندارنہِ پٮ۪ٹھ کیٛاہ کَرُن؟ ظُلُم کَرُن۔ یوٗتاہ چھُ أمِس، یہِ ہیٚکہِ نہٕ گرٕ نٮ۪بر تہِ نیٖرِتھ کِہیٖنۍ تہِ۔ أمۍ سٕے نفرَس وَنو، ییٚلہِ ژٕ دفترَس منٛز کٲم چھُکھ آسان کَران، اگر ژےٚ 1 بجہِ چھُے نیرُن، ژٕ کٔمِس چھُکھ گۄڈٕ پرٛژھان؟ یُس تَتہِ باس آسہِ، یُس تَتہِ پٮ۪ٹھٕ آسہِ۔ اَڑٮ۪ن دفترَن منٛز چھِ زٔنۍ تہِ آسان پٮ۪ٹھٕ، چھِنہ آسان؟ بہرحال، أمِس چھُنہ پٮ۪وان تٔمِس تہِ پرٛژھُن، ہے، بہٕ نیرٕ۔ اگر أمۍ ووٚن کیٛاہ؟ ہے، یہِ چھُ میون جسم، میٲنۍ چھِ کیٛاہ مرضی، یہِ مےٚ خۄش گژھِ، تہِ کرٕ۔ صُبحس وَننَس ہُم تہِ کہِ یہِ چھُ سون اَتھٕ، اَتھ چھِ یہِ مرضی، اَتھ خۄش گژھِ، لیکھنَس وَنَس یورٕ ییٖزِن کٲلۍ کٮ۪تھ پٮ۪ٹھ، یہِ ہیٚکیٛاہ پَتہٕ کینٛہہ کٔرِتھ؟ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یعنی یہِ چھُ یِتھ پٲٹھۍ أسۍ ہُہ چھُ تران فِکرِ، تِتھے پٲٹھۍ چھُ یہِ تہِ۔ ہُم چھِ ایمپلایز کنڈکٹ روٗلز، یِم چھِ کیٛاہ؟ اسلٲمی روٗلز، شریعت۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ پٲنٛژِم، گوٚو یُس ژوٗرِم تہٕ پٲنٛژِم گوٚو، یہِ نیرِ نہٕ گرٕ منٛز نٮ۪بر خانٛدار سٕنٛدِ اجازتہٕ بغٲر کِہیٖنۍ، یعنی دوٗر گژھُن یا باقٕے۔ اور پٲنٛژِم گوٚو، یہِ دِیہِ نہٕ گرس منٛز کٲنٛسہِ اَژنہٕ، ییٖتِس کالس نہٕ خانٛدار سُنٛد اجازت آسٮ۪س۔ اور شیٚیِم، سُہ گوٚو، یہِ کرِ خانٛدار سٕنٛدِس مالس حفاظت اور یہِ آسہِ نہٕ فضوٗل خرچی کران۔ چھُنہ خانٛدار سٕنٛدِس گرس منٛز أمِس، ہاں، یہِ آسہِ نہٕ فضوٗل خرچی کران کینٛہہ، پیالہٕ آسہِ نہٕ ژھٕنان یہِ پھٕٹرٲوِتھ دۄہے دۄہے۔ آوا سمجھ؟ یا یِتھے پٲٹھۍ دروازن آسہِ ٹاس کڑان، شیٖشہٕ آسہِ پھٕٹراوان، صابن آسہِ زیادٕ خرٕچ کران، چھُنہ دۄہس منٛز، چھُنہ آسان اَڑٮ۪ن عادت، دۄہس منٛز 60 لٹہِ اَتھٕ پھٕٹراوٕنۍ، یا باقٕے، تیوٗتاہ چھُنہٕ کرُن۔ فضوٗل خرچی چھَنہٕ کرٕنۍ کِہیٖنۍ۔ خانٛدار سٕنٛدِس مالس چھِ، گژھِ کِفایت شعار گژھٕنۍ۔ آوا سمجھ تۄہہِ؟ زُہد، زاہدہ گژھِ یہِ آسٕنۍ، زُہد اختیار کرن وٲلۍ چھِ۔ تۄہہِ سمجھ یِوان؟ گوٚو، مثال کے طور پر، اَسہِ چھُنہ اکھ اِشوٗ گوٚمُت سُہ۔ مثال کے طور پر، أسۍ چھِ وَنان، پیالہٕ سیٹس منٛز کٔژ پیالہٕ چھِ؟ شےٚ چھِنہ آسان؟ اگر وۄنۍ تَتھ اکھ پھٕٹان چھُ، مۄکلیو پیالہٕ سیٹٕے خراب۔ وۄنۍ ہٮ۪کو نہٕ یہِ نِتھ پٔژھِس نِش۔ ترٛوو نہ اَسہِ کٔمۍ تام ذہنس منٛز، یِموٕے کمپنی والیو آسہِ ترٛوومُت، تیٚلے وۄتھان نہ یِمن پیالہٕ۔ اور بیٚیہِ اگر پٔژھۍ 30 آسن آمٕتۍ، پیالہٕ گژھن اَکے قٕسمٕکۍ آسٕنۍ، شیٖٹ گژھِ اَکے قٕسمُک آسُن، چھُنہ ٹھیٖک؟ برونٛٹھ اوسمُت چھُنہٕ یہِ چیٖز، تِم ٲسۍ سیوٚد سادٕ زندگی گُزاران۔ ییٚلہِ خانٛدر آسہِ ہا، تِم ٲسۍ اَنان ہمساین ہٕنٛدۍ تٔکیہِ اور باقٕے لینٛف مٹرس اور پکناوان۔ أسۍ چھِ کیٛاہ کران؟ أسۍ چھِ تھاوان 60 60 لینٛف مٹرس بنٲوِتھ۔ کَمہِ خٲطرٕ؟ ہے، خٲر شر چھُ آسان۔ یعنی ہر کانٛہہ ہیٚکہِ پَنُن کیٛاہ ترٛٲوِتھ۔ نہ، نہ، چھُنہ آز آسان یِم سایبان وٲلۍ، تِمن کیٛاہ وَنان؟ ہاں؟ آ، ٹٮ۪نٛٹ دُکان ہیٚکہِ ہر کانٛہہ ترٛٲوِتھ، تیوٗتاہ بِستر چھُ اَسہِ گرن منٛز آسان۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلم فرموو، اکھ بِستر گوٚو پانس خٲطرٕ، بیٛاکھ گوٚو مہمانس خٲطرٕ اور بیٛاکھ گوٚو شیطانس خٲطرٕ۔ یعنی مطلب چھُ اگر زٕے تھاوِ بِستر، یعنی ضروٗرت علاوٕ۔ سمجھ چھا یِوان؟ یہِ چھُ وَنان، ہے، خبر کُنہِ دۄہ ما یِن 20 پٔژھۍ یِکوَٹہٕ، بہٕ کیٛاہ کَرٕ تَمہِ ساتہٕ؟ تَمہِ ساتہٕ ہٮ۪کو أسۍ کِراے پٮ۪ٹھ أنِتھ۔ ژےٚ کَتھ چھُے وۄنۍ یوٗتاہ پونٛسہٕ تھاوُن آوُر؟ ژےٚ یِنَے 60 ؤرِیَن منٛز اَکہِ لَٹہِ 20 پٔژھۍ یِکوَٹَے۔ گوٚو غرض چھُ کہِ بیٛاکھ حق چھُ أمِس، شیٚیِم حق، سُہ گوٚو، یہِ گژھِ خانٛدار سٕنٛدِس مالَس حِفاظت کَرٕنۍ، یہِ گژھِ نہٕ خانٛدارَس پٮ۪ٹھ خرچات بَڑاوٕنۍ کِہیٖنۍ۔ کٔژِم حق اوس یہِ؟ شیٚیِم۔ سٔتِم حق چھُس خانٛدار سُنٛد، یہِ کَرِ خانٛدار سٕنٛز خدمت اور بیٚیہِ بَچَن ہٕنٛز تربیت اور گَرٕ سنٛبھالہِ یہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے زٔنۍ چھِ گَرٕ سنٛبھالَن واجِنۍ، گَرٕ واجِنۍ، ہوم میکر۔ تۄہہِ منٛز چھِنہ کٲنٛسہِ وَنان، "ژےٚ کیٛاہ چھے موج کَران؟" سُہ وَنان، "کِہیٖنۍ۔" چھِنہ أڑۍ وَنان، أڑۍ چھِ وَنان جواب، "سۄ کیٛاہ چھَنہٕ کِہیٖنۍ کَران۔" أڑۍ چھِ وَنان، "سۄ چھِ ہاوُس وایِف۔" وَنان گژھِ، "سۄ چھِ ہوم میکر۔" کیٛاہ چھِ؟ ہوم میکر گوٚو گَرٕ بَناوَن واجِنۍ، گَرٕ سنٛبھالَن واجِنۍ، چھِنہ؟ یُتھُے خانٛدارِنۍ چھِ گژھان أمِس مالیُن یا کُن، أمِس کیٛاہ چھِ گژھان؟ سٲری بانہٕ چھِ سِنکَس منٛز آسان جمع گٔمٕتۍ، ڈُوان تہِ چھُنہٕ یہِ کِہیٖنۍ۔ أمِس چھِ آسان پانَس تہِ شکل ہیٚرِ پٮ۪ٹھ بۄن تام بدلیمٕژ، چھِنہ؟ لُکَن چھُس، ہمساین چھُ تران پانَے فِکرِ کہِ أمِس چھَنہٕ خانٛدارِنۍ گَرِ آز بِلکُل وَزٕ۔ زٔنۍ چھِ سنٛبھالان گَرَس، چھَنہ؟ گوٚو اِسلامَس منٛز چھِ جெنڈر رولٕز آسان۔ مردَس چھِ آمٕژ الگ ذِمہٕ دٲری دِنہٕ، نیٚبرِم ذِمہٕ دٲری، زَنہِ چھِ آمٕژ گَرٕ سنٛبھالنٕچ ذِمہٕ دٲری دِنہٕ۔ آو سمجھ؟ یہِ چھُ اِسلامُک، یہِ چھُ اَسہِ زانُن ضروٗری۔ نَتہٕ وَنہِ یہِ زٔنۍ تہِ ہا، أمِس یِن کینٛہہ زَنہِ، تیٖتِس کالَس چھے نہٕ ژےٚ کٕہٕنۍ قدر و قیٖمت، ییٖتِس کالَس نہٕ ژٕ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کیٛاہ گژھکھ؟ کھڑا گژھکھ اور کٔڑٕکھ نٮ۪بر۔ ووٚنُس، ییٖتِس کالَس نہٕ ژٕ پولَس پٮ۪ٹھ بجلی تہِ شیرَکھ، ییٖتِس کالَس نہٕ ژٕ نَلکہٕ تہِ شیرَکھ، ییٖتِس کالَس نہٕ ژٕ باقٕے کامہِ کَرَکھ، نہ چھُ پَتہٕ ہٮ۪کان یہِ گَرَے سنٛبھٲلِتھ اور نہ چھُ ہٮ۪کان یہِ نیٚبرَے۔ تۄہہِ سمجھ یِوان؟ پَتہٕ ہٮ۪کَن کینٛہہ ایٚکسیپشنل سِچویشنٕز ٲسِتھ یا کانٛہہ ایٚکسیپشنل جاب ٲسِتھ، یَتھ منٛز أمِس علماء اجازت دِوان چھِ۔ لیکن اصل کیٛاہ چھُ؟ بُنیٲدی قاعدٕ چھُ اِسلامَس منٛز کہِ زیننٕچ ذِمہٕ دٲری کٔمِس چھےٚ؟ مردَس۔ اور گَرٕ سنٛبھالنٕچ ذِمہٕ دٲری کٔمِس چھےٚ؟ چھا ٹھیٖک مسلہٕ؟ گوٚو یِم گٔے ستھ حق۔ کٔژ؟ یِم کٔمۍ سٕنٛدۍ حق چھِ؟ مردٕ سٕنٛدۍ، خانٛدار سٕنٛدۍ ستھ حق۔ خانٛدار سٕنٛز اطاعت کرٕنۍ، خانٛدار یعنی ییٚمہِ ساتہٕ شریعتس نافرمٲنی گژھٮ۪س۔ دوٚیِم، اگر خانٛدار بُلاوٮ۪س بشری تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ، مانُن چھُس، اگر نہٕ کانٛہہ عذر آسٮ۪س۔ ترٛیٚیِم، نفل روزٕ تھاوِ نہٕ یہِ خانٛدار سٕنٛدِ موٗجوٗدگی منٛز، ییٖتِس کالس نہٕ تٔمۍ سُنٛد اجازت آسٮ۪س۔ اور ژوٗرِم، کہِ گرٕ منٛز نیرِ نہٕ یہِ کِہیٖنۍ خانٛدار سٕنٛدِ گرٕ منٛز، ییٖتِس کالس نہٕ خانٛدار سُنٛد اجازت آسٮ۪س۔ اور پوٗنٛژِم، گرس منٛز دی نہٕ یہِ کٲنٛسہِ اَژنہٕ، ییٖتِس کالس نہٕ خانٛدار سُنٛد اجازت آسٮ۪س۔ اور شیٚیِم، یہِ کرِ خانٛدار سٕنٛدِس مالس حفاظت اور فضوٗل خرچی کرِ نہٕ کِہیٖنۍ۔ اور سٔتِم، یہِ کرِ خانٛدار سٕنٛز خدمت اور بچن ہٕنٛز تربیت۔ اور بیٚیہِ چھُ اتھ منٛز اکھ چیٖز، اگر خانٛدارس مول موج آسہِ، یعنی أمۍ سُنٛد ہیٚہر باب تہٕ ہش، تِہنٛز تہِ کرِ یہِ معروف طریٖقس منٛز خدمت۔ تِم کرن نہٕ أمِس زیادٕ پریشرایز کینٛہہ، لیکن رٕتِس طریٖقس منٛز کرِ یہِ تِہنٛز تہِ خدمت۔ کیازِ؟ اگر نہٕ یہِ کرِ خدمت، تیٚلہِ کُس کرِ؟ تیٚلہِ چھُنہ أمۍ سٕنٛدِس خانٛدارس روزُن گرے، پتہٕ گژھن مسائل۔ گوٚو، یِم بٲژ زٕ چھِ اکھ أکِس اتھ منٛز کمپلمنٹ کران۔ اور ترٛیٚیِمہِ قٕسمٕکۍ حقوٗق گٔے وۄنۍ کٔمۍ سٕنٛدۍ؟ خانٛدارنہِ ہٕنٛدۍ۔ یعنی یِم سانہِ خانٛدارنہِ چھِ، تِہِنٛدۍ کیٛاہ چھِ اَسہِ پٮ۪ٹھ حقوٗق؟ اَسہِ کیٛاہ چھِ تِمن مُتعلِق ذِمہٕ دٲری؟ ییٚلہِ تِمن ییٖتیٛاہ ییٖتیٛاہ حقوٗق گٔے، اَسہِ تہِ گژھن نا حقوٗق۔ سیوٚدُے کَتھا، یہِ ما آسہِ ہنٛگہٕ تہٕ منٛگَے، یہِ چھُ آسان ٹوٗ وے پروسیس۔ گوٚو اس لیے ییٚلہِ تِمن سٲنۍ تِم یِم حقوٗق چھِ تِمن، تِہِنٛدۍ تہِ چھِ اَسہِ حقوٗق اور تِم تہِ چھِ ستھ۔ کٔژ؟ بہٕ اوسُس برونٛٹھ وَنان، ہُم چھِ ٲٹھ، ہُم چھِ ستھ۔ پَتہٕ ووٚن مےٚ زَنہِ وَنُن کہِ چھےٚ خانٛدارن ووٚنُکھ اکھ زیادٕ، تَوَے چھِ مےٚ زٕ کٔرۍ مےٚ تَتھ رَلٲوۍ مےٚ۔ ٹھیٖک چھا؟ گوٚو خانٛدارنہِ ہٕنٛدۍ حقوٗق تہِ کٔژ چھِ خانٛدارَس پٮ۪ٹھ؟ ستھ۔ یِم چھِ اَسہِ یاد تھاوٕنۍ، ہا؟ ہُم تہِ چھِ یاد تھاوٕنۍ۔ گۄڈٕنیُک حق چھُ خانٛدارنٮ۪ن خانٛدارَس پٮ۪ٹھ، سُہ گوٚو النفقہ۔ خانٛدارَس چھُ خرچاوُن یِمَن پٮ۪ٹھ، خانٛدارَس چھُ خرچاوُن۔ اگر أمِس مہر تھٲوِکھ 10,03,000، تھٲوِس نا، یہِ کُہُنٛد چھُ؟ یہِ چھُ أمۍ سٕنٛدِ بٔچی ہُنٛد۔ یہِ چھُنہٕ أمۍ سٕنٛدٮ۪ن مالٮ۪ن ہُنٛد، نہ أمۍ سٕنٛدٮ۪ن وٲرۍوٮ۪ن ہُنٛد، نہ أمۍ سٕنٛدِس شوہر سُنٛد۔ چھا ٹھیٖک؟ یہِ چھُ سورُے أمِس، یہِ اَتھ خۄش گژھِ معروٗف طریٖقَس منٛز کَرُن، کٔرِنَس۔ أمِس ہیٚکہِ نہٕ کانٛہہ اَتھ منٛز ٹوکِتھ۔ أمِس زَن گژھِ خۄش، بہٕ تُلہٕ رۄپیَس 5 لَچھ، بہٕ ہسا دِمہٕ یہِ مسجد۔ أمِس ہیٚکہِ نہٕ کٕہٕنۍ رُکٲوِتھ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم عیٖذ دۄہ گٔے خطبہٕ دِنہٕ خٲطرٕ یِمن حظ مستوٗراتن، پتہٕ فرمووُکھ، صدقہٕ کٔرِو سا۔ بلال رضی اللہ عنہ گوٚو، یعنی اکھ دٔج ہٮ۪تھ، اور ہُمو کٔڑۍ تَمے ساتہٕ کیٛاہ؟ دوٗر اور واجہِ اور لگایکھ کتھ منٛز؟ تتھ دَجہِ منٛز۔ تِمو پرٛژھا گۄڈٕ خانٛدارن؟ نہ، کیٛازِ سُہ اوس تِمن پنُن۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو خانٛدارنہِ ہُنٛد یُس یہِ مہر چھُ، یہِ چھُ أمۍ سُنٛدُے۔ توتہِ کٔمِس چھُ خرچاوُن؟ خانٛدارس أمۍ سُنٛدُے۔ ٹھیٖک چھا؟ چاہے تٔمِس خبر کۭتیاہ پونٛسہٕ تہِ آسن۔ گوٚو گۄڈٕنیُک حق، گۄڈٕنیُک حق، خرچاونُک حق، یوٗتاہ تہِ تٔمِس خرچہِ یِیہِ، چھُ تٔمِس خانٛدارس خرچاوُن۔ لیکن فضوٗل، اَسہِ ووٚن نا گۄڈٕنیتھٕے، سۄ کَرِ نہٕ فضوٗل خرچی کِہیٖنۍ تہِ۔ دوٚیِم گوٚو السُّکنیٰ، سُکنیٰ گٔے روزنٕچ جاے۔ روزنہٕ خٲطرٕ جاے تہِ چھےٚ پرٛووایڈ کٔمِس کَرٕنۍ؟ خانٛدارس۔ چاہے خانٛدارنہِ ٲسۍتن پَنُن کانٛہہ بنگلہٕ زَن گِفٹ کٲنٛسہِ دیُتمُت۔ مثال، یہِ چھُنہٕ وَنان کہِ ہُہ جہیز یا باقٕے باقٕے چیٖز، سُہ چھُ بِلکُل، تَتھ گژھِ بِلکُل یہِ منع کَرُن۔ ٹھیٖک چھا؟ سُہ چھُ رسم اکھ، اور تَمہِ سۭتۍ چھِ أسۍ وٕچھان کہِ نکاح کوٗتاہ مُشکِل گوٚو۔ بہٕ چھُس وَنان سمجھاونہٕ خٲطرٕ، اگر تٔمِس کانٛہہ محل خان تہِ آسہِ، سُہ ٲسۍتن بادشاہ سٕنٛز کوٗر تہِ، شہزادی تہِ، لیکن توتہِ چھِ روزنٕچ جاے کٔمِس دِنۍ؟ خانٛدارس۔ یہِ چھُ دوٚیِم حق أمِس۔ ترٛیٚیِم حق چھُ، سُہ گوٚو علاج معالجہ۔ اگر بٮ۪مار دٲری آسان چھِ، یا پگاہ پریگننسی ہٕنٛدۍ مسائل آسان چھِ، یا بچہِ زٮ۪نٕکۍ مسائل آسان چھِ، یا دۄد چاناونٕکۍ مسائل آسان چھِ، اتھ منٛز چھُ خرچاوُن کٔمِس؟ خانٛدارس۔ یہِ چھِ سٲرٕے ذِمہٕ دٲری أمِس۔ ییٚتہِ چھِنہ گژھان پیاو ہٮ۪تھ، چھِنہ گژھان؟ پیاو ہٮ۪تھ چھِنہ گژھان أمِس، یُتھُے أمِس بچہِ زیٚوِ، پتہٕ چھِ أمِس پیاو ہٮ۪تھ گژھان، وٲری چھِنہ گژھان۔ یہِ چھُ اصل کلچر۔ اتھ چھُنہٕ کانٛہہ تہِ پرابلم۔ کیازِ؟ تٔمِس چھِ أڈجہِ ختم گژھان أمِس بچس دۄد چاونہٕ۔ یُتھُے أمِس یوٗٹرسس منٛز أمِس یہِ بچہِ آسان چھُ، أمِس چھِ أڈجہِ ختم گژھان، أمِس چھِ دند خراب گژھان، کیلشیم چھُنہ گژھان أمۍ سٕے کُن ڈایوٲرٹ پوٚتُس۔ گوٚو اس لیے تَمہِ لحاظ أمِس چھُ زیادٕ اَمہِ ساتہٕ أمِس کیٛاہ ایکسٹرا أمِس یہِ دیُن پوٚتُس۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو پیاو یُس نِوان چھِ ییٚتہِ، یہِ چھُ اصل، یہِ چھُ کلچر سون، لیکن یہِ چھُنہٕ اسلامس مخالف۔ اتھ پٮ۪ٹھ پزِ کانٛہہ وَنہِ یہِ چھُ پیاو، چھُ بدعت۔ نہ، سُہ چھُنہٕ، یہِ چھُنہٕ سُہ شرعی بدعت، یہِ چھُنہٕ تتھ منٛز یِوان۔ اوا، یہِ چھُ سون کلچر اور یہِ چھُنہٕ اسلامس مخالف کِہیٖنۍ، یہِ چھُ اصل چیٖز۔ پیاو ہٮ۪تھ گژھِ گژھُن اور باقین تہِ گژھِ ترغیب دِنۍ، ہر کانٛہہ نی مگر پننہِ پننہِ، ییٖژاہ تٔمِس استطاعت آسہِ۔ سمجھ چھا یِوان؟ اور بیٚیہِ تھٲیِو بیٛاکھ چیٖز ییٚتٮ۪ن یاد، سُہ گوٚو کہِ بچس چھُنہ دۄد دیُن۔ بچس چھُنہ آسان، یُس بچہِ أمِس زاو چھُ، أمِس دۄد دیُن۔ یہِ چھَنہٕ اصلی بُنیٲدی پٲٹھۍ ماجہِ ہٕنٛز ذِمہٕ دٲری۔ ٹھیٖک چھا؟ تَوَے ٲسۍ عربس منٛز کیٛاہ ٲسۍ تِم کران؟ تِم ٲسۍ بچن دۄد دِنہٕ خٲطرٕ کوٚت سوزان؟ دوٗر۔ دۄد آسہٕ تِمن چانہٕ واجنہِ زَنہِ آسان۔ لیکن اگر أمِس وۄنۍ ییٚتہِ چھِ خانٛدارنی دِوان، خانٛدارنہِ وٲج أمِس یہِ ذِمہٕ دٲری نکھٕ، أمِس چھُ اتھ منٛز أمِس ایکسٹرا خرچہٕ۔ یہِ چھُ بالکل اَسہِ شرعی طور پر۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو کٔژِم حق اوس؟ ترٛیٚیِم حق کہِ علاج معالجہ اور باقٕے یِم أمِس زندگی منٛز باقٕے کنڈِشنز یِوان چھِ، تَتھ منٛز چھُ أمِس پٮ۪ٹھ خرچاوُن أمِس شوہرس۔ اور ژوٗرِم حق سُہ گوٚو حفاظت، حفاظت کرٕنۍ، محافظہ۔ اگر دفاع آسہِ کرُن، حفاظت آسہِ کرُن، سُہ تہِ کٔمِس چھُ کرُن؟ خانٛدارس کرُن۔ کیازِ مردس چھُ رۄبن دیُتمُت کیٛاہ؟ جسمٲنی طاقت۔ اور زنہِ کیٛاہ چھُ؟ زنہِ چھُنہٕ، اگر أسۍ زنہِ تہٕ مرد کرو کمپیئر اتٮ۪ن، جسمٲنی طاقت کٔمِس چھُ زیادٕ؟ مردن چھُنہ، سٲری چھِ ونان تہِ، آ۔ چھُنہ، زٔنۍ چھِ آسان مرد، ییٚلہِ سٲری مرد تہٕ سٲری زٔنۍ کرو کمپیئر، تِم کیٛاہ آسان؟ طاقتور کم چھِ زیادٕ؟ مرد۔ لیکن پتہٕ آسہِ کانٛہہ زٔنۍ آسہِ زن ویسٹس منٛز یا کُنہِ جایہِ، تِم آسن باکسنگ واکسنگ گِنٛدان، أسۍ ما ونو سُہ چھُ ایکسیپشن۔ اور صاف وٕچھِو تہِ، یِم ونان چھِنہ، یِم مرد تہٕ زنہِ ہسا چھِ ہر لحاظہٕ سیم، یِمن چھنہٕ کٕہٕنۍ تہِ فرق۔ تِمن چھِ أنۍ پیٚمٕتۍ، تِمن چھُنہٕ بوزنہٕ یِوان، سُہ توٚر تِمن فِکرِ۔ آز چھُنہ ویسٹس منٛز گژھان، یہِ چھُ وَنان چھُ، یعنی مےٚ ہسا چھُ باسان کہِ بہٕ چھُس مرد، یا مےٚ چھُ باسان کہِ بہٕ چھَس زٔنۍ، تہٕ گوٚو سُہ دیُتُکھ پَتہٕ زَنٮ۪ن سۭتۍ قرار، سُہ دیُتُکھ مردن سۭتۍ قرار۔ یُتھُے اکھ مرد اوس، تٔمۍ ووٚن، مےٚ کیٛاہ چھُ باسان، بہٕ چھَس زٔنۍ، اور تٔمۍ کوٚر زَنٮ۪ن ہِنٛدِ باکسِنٛگ منٛز شموٗلیت، اور تٔمۍ پھٕٹرایہِ تِمن أڈجہِ۔ یہِ اوس نِوزَس منٛز آمُت پوٚتُس۔ ٹھیٖک چھا؟ غرض چھِ یِتھَے پٲٹھۍ باقیَن، وۄنۍ کوٚر تِمو زارٕ پار، چھِ تِم کران تَتہِ وَنان، یِمَن کٔرۍتو الگ، یِم مہٕ تھٲیتو اَسہِ سۭتۍ کِہیٖنۍ۔ تۄہہِ سَمجھ یِوان؟ گوٚو یہِ چھُ سیوٚدُے، اگر تۄہہِ وٕچھُن آسیو، تُہۍ وٕچھِو دُنیاہَس منٛز یِم تہِ بٔڑۍ بٔڑۍ سٹرکچٲرٕس اور باقٕے باقٕے چھِ، تِم کَمو بَنٲومٕتۍ چھِ؟ مردو بَنٲومٕتۍ چھِنہ؟ گوٚو غرض چھُ، مرد چھُ آسان پاورفُل۔ تَوَے فرموو رسول اللہ صلی اللہ علیہ وسلم مردس کہِ أمِس لٲجزِ نہٕ، چھُنہ آمُت، مردس چھُ آمُت وَننہٕ کہِ بٕتھِس لٲجزٮ۪س نہٕ کِہیٖنۍ یا باقٕے۔ کیٛازِ؟ مرد ییٚلہِ شرارت کھسان چھُ، یہِ چھُ اَتھٕ تُلان۔ اور زَنہِ چھُ آمُت وَننہٕ کہِ تُہۍ وٕچھو مےٚ اکثر نارَس منٛز، کیٛازِ تُہۍ چھِو شوہرَس منٛز کیٛاہ کران؟ ناشُکری، اور تُہۍ چھِو لعنت کران۔ گوٚو زَنہِ کیٛاہ چھِ؟ زَنہِ ییٚلہِ شرارت کھسان، سۄ کیٛاہ چھِ چلاوان؟ زبان۔ گوٚو تٔمِس آیہِ زبانہِ متعلق تنبیہ کرنہٕ اور مردس آیہِ اتھن متعلق تنبیہ کرنہٕ۔ چھا ٹھیٖک مسلہٕ؟ گوٚو حفاظت ذمہٕ دٲری چھِ مردس۔ اور پوٗنٛژِم سُہ گوٚو اولاد ییٚلہِ یِمن زٮ۪وان، اولادن پٮ۪ٹھ خرچاوُن کٔمِس چھُ؟ مردس، مٲلِس یِہنٛدِس اولادن۔ یہِ تہِ چھَنہٕ ماجہِ ذمہٕ دٲری کِہیٖنۍ تہِ۔ اور شیٚیِم سُہ گوٚو مشورٕ أمِس پرٛژھُن۔ شیٚیِم حق چھُس خانٛدارنہِ ہُنٛد، ییٚلہِ أمِس گرُک کانٛہہ ڈیسِجن آسہِ نیُن، اتھ منٛز آسہِ أمِس پرٛژھان کیٛاہ؟ مشورٕ۔ گرس منٛز چھِ پردٕ انٕنۍ، گرس منٛز چھُ سیُن رنُن، گرس منٛز چھُ کانٛہہ یِم انٕنۍ، شیٖٹ انٕنۍ، یا پیالہٕ چھِ انٕنۍ یا باقٕے چیٖز، اتھ منٛز کُس چھُ یعنی ایکسپٲرٹ؟ خانٛدارنی چھےٚ نا؟ گوٚو اس لیے اتھ منٛز چھُ خانٛدارنہِ مشورٕ پرٛژھُن۔ ییٚلہِ تٔمِس مشورٕ پرٛژھو، تٔمِس تہِ باسہِ کہِ نہ سا مےٚ تہِ چھِ کانٛہہ حیثیت یتھ گرس منٛز۔ تۄہہِ سمجھ یِوان؟ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن ازواج مطہراتن سۭتۍ مشورٕ کران۔ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد ہیوٗ دانا چھا کانٛہہ مخلوق منٛز؟ ما چھُ؟ ما چھُ؟ تِمن ہیوٗ کانٛہہ انٹلیکچُول چھا کانٛہہ؟ کٕہٕنۍ چھُنہٕ۔ تِمن ہیوٗ چھُنہٕ پیغمبرو منٛز تہِ کٕہٕنۍ تہِ۔ لیکن تِمن تہِ فرمو رۄبن، "وشاورهم في الأمر"، یا رسول اللہ صلی اللہ علیہ وسلم، صحابن سۭتۍ ٲسۍزیو کیٛاہ کران؟ مشورٕ کران۔ تۄہہِ سمجھ یِوان؟ ییٚلہِ تِمن آو وننہٕ مشورٕ کٔرِو، أسۍ کم گٔے تِم؟ اَسہِ چھَنہٕ مشورٕچ ضروٗرت کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو خانٛدار گژھِ خانٛدارنہِ سۭتۍ گرِکٮ۪ن معاملاتن منٛز کیٛاہ کرُن؟ یا تٔمِس اگر کانٛہہ لایف ڈیسِجن تہِ آسہِ نیُن، سُہ گژھِ خانٛدارنہِ گۄڈٕ کانفِڈنسس منٛز یُن کہِ بہٕ کرا یِتھ پٲٹھۍ، بہٕ کرا یہِ چیٖز۔ تٔمِس تہِ باسہِ کہِ أمِس چھُ مےٚ پٮ۪ٹھ بھروسہٕ، اَمہِ سۭتۍ بڑِ یِمن زیادَے محبت۔ اور سٔتِم حق چھُس خانٛدارنہِ ہُنٛد تعلیٖم تہٕ تربیت۔ ییٚلہِ أمِس پانس متعلق گۄڈٕ آسہِ، نتہٕ آسہِ یہِ پانہٕ تہِ، أمِس آسہِ نہٕ پَیی کُنِچ۔ یہِ آسہِ چاروایَن ہِنٛدۍ پٲٹھۍ کھٮ۪وان چٮ۪وان اور بچہِ آسان زٮ۪وان تہٕ بس، چاروٲے تہِ چھِ تِم کامہِ کران۔ أسۍ کٔرۍ رۄبن پننہِ عبادت خٲطرٕ پٲدٕ۔ نتہٕ اگر کانٛہہ وَنہِ، یعنی میانہِ زندگی ہُنٛد مقصد چھُ بوٚڑ گژھُن اور بیٚیہِ کھیوٚن تہٕ اور بیٚیہِ قضایہِ حاجہ کرنہٕ خٲطرٕ گژھُن اور پتہٕ بچن ہُنٛد پیداوار کرُن، یُتُے یوت ما چھُ مقصد؟ مقصد چھُ رۄبہٕ سٕنٛز عبادت کرٕنۍ، پننہِ زندگی ہُنٛد مقصد سمجھُن۔ اگر أمِس پانس مقصد سمجھ چھُ آمُت، انشاء اللہ تعالیٰ، أمِس چھُ کیٛاہ؟ پننہِ خانٛدارنہِ متعلق تہِ خیال تھاوُن۔ ییٚلہِ یہِ پانہٕ چھُ گژھان علم حٲصِل کرنہٕ خٲطرٕ، جمعہس منٛز نماز پرنہٕ خٲطرٕ، أمِس چھِ خانٛدارِنۍ تہِ نِنۍ تور تِمن مجالسن منٛز، تاکہِ تٔمِس تہِ گژھِ تربیت۔ یہِ چھُ أمِس خانٛدارنہِ ہُنٛد حق۔ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو اس لیے یِم چھِ ستھ حق کٔمۍ سٕنٛدۍ؟ خانٛدارنہِ ہٕنٛدۍ کٔمِس پٮ۪ٹھ؟ خانٛدارس پٮ۪ٹھ۔ چھا ٹھیٖک؟ گوٚو گۄڈٕنیتھ گٔے ٲٹھ حق مشترک۔ ٹھیٖک چھا؟ تَتھ منٛز اوس کیٛاہ؟ رازن حفاظت کرٕنۍ، محبت ورتاوُن، خوشین غمن منٛز شامل گژھُن، ہاں، اور میک اپ کرُن اکھ أکۍ سٕنٛدِ خٲطرٕ، اور غیرت آسُن اکھ أکِس متعلق، اور بشری تقاضہٕ پوٗرٕ کرنس متعلق تہِ خیال تھاوُن، اور بیٚیہِ اکھ أکِس پٮ۪ٹھ بھروسہٕ آسُن، بیٚیہِ اکھ أکۍ سٕنٛز شُکر گُزٲری کرٕنۍ۔ اور دوٚیِم اوس پوٚتُس خانٛدار سٕنٛدۍ حقوٗق، سُہ گوٚو خانٛدار سٕنٛز اطاعت کرٕنۍ، ییٚمہِ ساتہٕ نہٕ شریعتس مخالفت آسہِ گژھان کِہیٖنۍ، بشری تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ بُلاوٮ۪س، سُہ مانُن، اگر نہٕ کانٛہہ عذر آسٮ۪س، نفلی روزٕ نہٕ تھاونہِ خانٛدار سٕنٛزِ موٗجوٗدگی منٛز، ییٖتِس کالس نہٕ خانٛدار سُنٛد اجازت آسٮ۪س، اور گرٕ منٛز نیرِ نہٕ ییٖتِس کالس نہٕ خانٛدار سُنٛد اجازت آسٮ۪س، گرٕ دِیہِ نہٕ کٲنٛسے اژنہٕ ییٖتِس کالس نہٕ خانٛدار سُنٛد اجازت آسٮ۪س، فضوٗل خرچی کرِ نہٕ کِہیٖنۍ، اور خانٛدار سٕنٛدِس مالس کرِ حفاظت، اور بیٚیہِ کرِ خانٛدار سٕنٛز خدمت اور اولادن ہٕنٛز تربیت۔ اور پتہٕ گٔے خانٛدارنہِ ہٕنٛدۍ کیٛاہ کیٛاہ حقوٗق چھِ اَسہِ پٮ۪ٹھ؟ خانٛدار خرچایہِ تٔمِس پٮ۪ٹھ، روزنٕچ جاے دِیَس، علاج معالجس خٲطرٕ تٔمِس خرچاوُن، اور حفاظتٕچ ذِمہٕ دٲری تٔمِس، اور بیٚیہِ ییٚمہِ منٛز یہِ اولادن پٮ۪ٹھ خرچاونٕچ ذِمہٕ دٲری تٔمِس، مشورٕ آسٮ۪س پرٛژھان ییٚمہِ ساتہٕ ڈیسِجن کانٛہہ آسٮ۪س نیُن، اور تعلیٖم تہٕ تربیت۔ ییٚتٮ۪ن گوٚو مےٚ اکھ چیٖز مٔشِتھ، سُہ گوٚو کہِ ییٚمہِ ساتہٕ وٲرِوِس منٛز چھُنہ آسان کُنہِ ساتہٕ، ییٚتہِ چھُ واریاہ ڈومیسٹک وایلنس چھِنہ ییٚتہِ گژھان، نۄشَن پٮ۪ٹھ ظُلُم گژھان، اور تَمہِ ساتہٕ کُس گژھِ أمۍ سٕنٛدِ دِفاع خٲطرٕ؟ خانٛدار کھڑا۔ یہِ آسہِ نہٕ اَمہِ ساتہٕ کَتھٕے کَران، کَتھ چھَنہ کَرٕنۍ أمِس۔ رٕتِس اندازَس منٛز وَنہِ یہِ پنٛنِس مٲلِس ماجہِ کہِ أمۍ سٕنٛدۍ حقوٗق کٔرِو پوٗرٕ۔ تۄہہِ سمجھ یِوان؟ اگر اَمہِ ساتہٕ یہِ دم کٔرِتھ بِہُت، تیٚلہِ اوس نہٕ یہِ خانٛدرَس لایق۔ یہِ اوس نہ وَنان، عاصم الحکیٖم اوس نہ وَنان، یہِ بَنہِ مٔمیٖز باے بَنہِ یہِ، ہاں، بہٕ چھُسے ماجہِ ہُنٛد گوٚبُر تہٕ بہٕ تُلہٕ خانٛدارنہِ ہٕنٛدٮ۪ن حقوٗقَن خٲطرٕ وۄتھے نہٕ بہٕ کِہیٖنۍ۔ أمِس چھُ بیلنس کَرُن اَمہِ پَتہٕ۔ أمِس چھُ تلوارِ ہٕنٛدِس کَتھ پٮ۪ٹھ؟ دارَس پٮ۪ٹھ چھُ یہِ وٕنکیٚس، أمِس چھُ بیلنس کَرُن۔ أمِس چھُ اَکہِ طرفہٕ مٲلِس ماجہِ ہٕنٛدۍ تہِ حقوٗق اور دوٚیمہِ طرفہٕ خانٛدارنہِ ہٕنٛدۍ تہِ حقوٗق۔ اگر نہٕ اَمہِ خٲطرٕ تیار چھُ کِہیٖنۍ، تیٚلہِ اوس نہٕ خانٛدرٕے کَرُن۔ تۄہہِ سمجھ یِوان؟ ہیٚس تھٲیزیو۔ تۄہہِ چھُنہ خانٛدر کَرنُے، اس لیے چھُ تھاوُن ہیٚس اَتھ۔ ٹھیٖک چھا؟ گوٚو یِم چھِ حقوٗق۔ 8 تہٕ 7 گٔے 15، 15 تہٕ 7 کٔژ گٔے؟ 22۔ لیکن ییٚمِس چھِ تھاوٕنۍ 15 یاد اور أمۍ سٕنٛدِ خانٛدارنہِ کٔژ تھاوٕنۍ چھِ یاد؟ 15۔ چھِنہ تھاوٕنۍ؟ اَکھ گٔے مُشترک حق ٲٹھ اور بیٚیہِ خانٛدار سٕنٛدۍ ستھ۔ ییٚمِس چھِ مُشترک حق ٲٹھ اور خانٛدارنہِ ہٕنٛدۍ کٔژ؟ ستھ۔ 15 تہٕ 15 حق چھِ یِمن یاد تھاوٕنۍ۔ اور اَسہِ تہِ چھِ سارنٕے یاد تھاوٕنۍ۔ اور یاد تھاونہٕ کھۄتہٕ چھُ پَتہٕ زیادٕ اہم کیٛاہ پوٚتُس؟ ایپلاے کَرُن۔ اور کۭتیٛاہ آسَن تِم نفر یِم یاد تھاوَن گِنتی، لیکھِتھ تہِ تھاوَن، لیکن اپناوَن نہٕ۔ اور کۭتیٛاہ آسَن تِم نفر یِمَن نہٕ یاد کٕہٕنۍ تہِ آسہِ، لیکن تِم آسَن سورُے اپناوان۔ اللہ تعالیٰ دِیِن سمجھنُک توفیٖق، اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ اللہ تعالیٰ ہَس منٛگو دُعا، یُس ییٚتٮ۪ن یہِ نِکاح گژھن وول چھُ، ایجاب قبوٗل گژھن وول چھُ، اللہ تعالیٰ کٔرِنۍ یِمن برکت عطا، خیر و برکت کٔرِنکھ عطا، ماے محبت کٔرِنکھ عطا، اتحاد و اتفاق کٔرِنکھ عطا۔ اللہ تعالیٰ کٔرِنۍ یِم تہِ یَتھ مجلِس منٛز کٲنٛسہِ حاجت چھُ، سُہ کٔرِن پوٗرٕ۔ اگر یعنی یِم پتھ کُن گُزریمٕتۍ چھِ، رۄب کٔرِنکھ مغفرت عطا، جنت الفردوس کٔرِنکھ عطا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرِنکھ نصیٖب۔ اَسہِ تہِ کٔرِن اللہ تعالیٰ مغفرت عطا، اَسہِ دِیِن اللہ تعالیٰ قرآن و سُنت سمجھنُک توفیٖق، تَتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق، باقین تام دِیِن واتناونُک توفیٖق۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم۔ یُس ییٚتٮ۪ن اَسہِ ایٖجاب قبوٗل گژھن وول چھُ مسجد عثمان رضی اللہ عنہ خانیارس منٛز، اور اتھ منٛز یِم اَسہِ ناکح چھِ، تِمن چھُ ناو امتیاز احمد گنایی، سن آف نذیر احمد گنایی، یِم چھِ بادام واری حولس منٛز روزان۔ اور یِہنٛدِ طرفہٕ چھِ زٕ گواہ، عبدالرشید گنایی صٲب، سن آف محمد رفیق گنایی صٲب، یِم چھِ بادام واری حولس منٛز روزان۔ کتہِ چھِ عبدالرشید صٲب؟ تُہۍ۔ اور دوٚیِم گواہ چھُ غلام محمد گنایی، سن آف سیف الدین گنایی، یِم چھِ بادام واری حولس منٛز روزان۔ اور یۄس اَسہِ منکوحہ چھِ مہرِنۍ، تٔمِس چھُ ناو شائستہ الطاف۔ دۄختر چھِ سۄ محمد الطاف ٹھاکُر صٲبٕنۍ، یِم چھِ روزان خلیفہ پورہ خانیارس منٛز۔ اور یِہنٛدِ طرفہٕ یِم یِمن اجازت ہٮ۪نہٕ خٲطرٕ گٔے وکیٖل عبدالمجید ٹھاکُر صٲب، سن آف غلام محمد ٹھاکُر، یِم چھِ روزان خلیفہ پورہ خانیارس منٛز۔ اور یِم یِہنٛدِ طرفہٕ زٕ گواہ چھِ، غلام احمد شیخ، سن آف غلام محمد شیخ، یِم چھِ روزان اقبال کالونی صورٕ حظ، سۄنوار۔ اقبال کالونی سۄنوار۔ ٹھیٖک چھُ۔ عبدالمجید ٹھاکُر صٲب کَتہِ چھِ؟ تُہۍ چھِو۔ اور غلام احمد شیخ صٲب چھِو تُہۍ۔ اور دوٚیِم گواہ چھُ محمد امیٖن وانی صٲب، سن آف عبدالقدوس وانی، یِم چھِ روزان آری باغ نوگام۔ کَتہِ چھِ؟ تُہۍ۔ ٹھیٖک چھُ۔ اور تِہِنٛدۍ والد صٲب کَتہِ چھِ؟ تُہۍ چھِو تِمن والد صٲب محمد الطاف صٲب۔ ٹھیٖک چھُ۔ اور مہر یُس مُقرر چھُ گوٚمُت، سُہ چھُ 10,13,000، یُس زیوراتن ہٕنٛدِ شکلہِ منٛز ادا گوٚمُت چھُ، اور أڑہن چھِ یِمن سۭتۍ تہٕ سُہ کرن یِم ادا انشاءاللہ۔ اور اتھ منٛز چھُ گۄڈٕنیُک اَسہِ، یۄس شائستہ الطاف چھِ، سۄ گژھِ اتھ نِکاحس سۭتۍ رٲضۍ آسٕنۍ، اور تمہِ خٲطرٕ گٔمٕتۍ چھِ تِمن نِش عبدالمجید ٹھاکُر صٲب، اور یِمن سۭتۍ ٲسۍ زٕ گواہ، غلام احمد شیخ اور محمد امیٖن وانی صٲب۔ عبدالمجید ٹھاکُر صٲب، کیٛاہ شائستہ الطاف چھا امتیاز صٲبس سۭتۍ 10,13,000 مہرس عوض نکاح کرنس پٮ۪ٹھ رٲضۍ؟ تُہۍ ٲسوٕ دۄنوَے گواہ تَمہِ ساتہٕ؟ سۄ چھا رٲضۍ؟ تُہۍ ٲسوٕ دۄنوَے گواہ؟ سۄ چھا رٲضۍ؟ الحمدللہ۔ محمد الطاف ٹھاکُر صٲب، تۄہہِ بخشوٕ نہٕ پنٕنۍ بچی شائستہ 10,13,000 مہرس عوض دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز امتیاز صٲبنِس نکاحس منٛز؟ محمد الطاف ٹھاکُر صٲب، تۄہہِ بخشوٕ پنٕنۍ بچی شائستہ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز 10,13,000 مہرس عوض امتیاز صٲبنِس نکاحس منٛز؟ تۄہہِ بخشوٕ پنٕنۍ بچی شائستہ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز 10,13,000 مہرس عوض امتیاز صٲبنِس نکاحس منٛز؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو گواہ؟ ٹھیٖک چھُ۔ سُے حظ۔ اَتھ چھُ یِہوٚے مطلب۔ ٹھیٖک چھُ۔ امتیاز صٲب، تۄہہِ کوٚروٕ شائستہ سُنٛد نفس 10,13,000 مہرس عوض دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز پننِس زوجیتس خٲطرٕ قبوٗل؟ امتیاز صٲب، تۄہہِ کوٚروٕ شائستہ سُنٛد نفس دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز 10,13,000 مہرس عوض پننِس زوجیتس خٲطرٕ قبوٗل؟ امتیاز صٲب، تۄہہِ کوٚروٕ شائستہ سُنٛد نفس دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز 10,13,000 مہرس عوض پننِس زوجیتس خٲطرٕ قبوٗل؟ الحمد لله رب العالمين، بارك الله لك وبارك عليك وجمع بينكما في خير۔ اللہ تعالیٰ کٔرِنکھ برکت عطا، اللہ تعالیٰ کٔرِنکھ خٲر عطا، اللہ تعالیٰ کٔرِنکھ خٲرس پٮ۪ٹھ جمع، ماے محبت کٔرِنکھ عطا، اتحاد و اتفاق کٔرِنکھ عطا، ماے محبت کٔرِنکھ عطا، تمام قٕسمہٕ کیو اختلافاتو نِش دِنکھ نجات، یِمن دۄنوٕنی خاندانن کٔرِن ماے محبت عطا، اتحاد و اتفاق کٔرِنکھ عطا، ہر کانٛہہ خٲر کٔرِنکھ عطا، تمام شرو نِش تھٲینکھ محفوٗظ۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ خیر عطا، اَسہِ تہِ کٔرِن اللہ تعالیٰ مغفرت عطا، جنت الفردوس کٔرِن عطا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرِن عطا۔ آمين يا رب العالمين. أقول هذا وأستغفر الله لي ولكم.